Bismillah ar-Rahman ar-Rahim. Assalamu alaikum. Me chukin so talbe ilmo kur me sawal ke askeri te kisan chizan maz rahnumai. Yu sawal me prusna ao ishu wari ak nozuk ak masla te kezi atmos me pan personal experiences te atmosan involu gasat. توت کر میں کوشش کی محتاط انداز اس میں دم بجواب اس میں ایک سوال پرسن کی مذہب کاش بنا پرابلم انسان سے زندگی میں اس سوال اس جواب دین برونٹ سوچ میں گڈ وارس کالس کہ مذہب کا چھ اس ونان مش باسا کہ اس مذہب چھو دین چھو شاخ أكيس ستاس بيرشي أخ وراثة أسا إنسان أس آي وراثة شو كني مذهبي ماحول أسما زاو بود غوت إشاك accidental شيزا تام اسمي أول وراثة أسما مذهب تاميك جذبات وغيرة بيكيس أكيس ستاس بيرشي أسا مذهب روحج أخ تلاش أخ يهتمز إنسان سون دماغ وريا كوم شكرا إنسان سون دل واریہ کام چھ کرا قرآن مجید اس منز آمت ون کہ عقلی ہند واریہ تعریف آمت کرنے قرآن شریفس منز گویا حقیقت تلاش اس ام خاطر اللہ تعالیٰ نے انسان ساروی کھت بڑ اک فیکلٹی عقل کرمز عطا انبیاء کرام ہنز مثال چھ قرآن مجید اس منز حضرت ابراہیم علیہ الصلوۃ والسلام ہنز مثال چھ کہ تمو کت پٹ کر تلاش ژھونڈ خدائے سوال کرک اللہ تعالیٰ کورک اک سوال کہ رب ارینی کیف توحی الموتا یا اللہ مے ہایو تو کہ تو کت پٹ چھو مرد زندہ کرا یہ سوال اس نہیں کہ مین سے چند چینس زندہ کرنس پہ ایمان کی البتہ مے ہاو سہ پروسیس کت پہ کرک مرد زندہ اللہ تعالیٰ فرمو تمن قال اولم تؤمن ابراہیم ایمان چھ نہ ژے تو ابراہیم علیہ السلام ون کہ بلا ایمان چھ مے گویا ایمان یت ونان چھ سو اس تمن وشن ورائی لیکن قال بلا ولکن لیتمئن قلبی اطمینان قلب یہ آسان تکمیل ایمان اصلی انتہا ایمان صرف ماننسی ونان وچھ نہ انسان سوری کی اگر اس کرو عقلی ہند سری چیز بھی اس کلاسیکل ڈیفینیشن ایمان ونان اگر تم اس ریکونسائل کرنچ کرو کوشش تیلہ چھ پیغمبر سندس وچھنس تو تم سندس وننس پہ اعتماد کرنس ون ایمان لیکن تم پتن بعض اوقات انسانس عقلی تو دلس اندر کن کشمکش آسان گویا انسانس اندر زبردست اک ٹینڈنسی آسان ایمانس کن تہ کفرس کن تیس کالس یہ کشمکش اندر روزان توتان چھ تکمیلی ایمان گسان کی یوکنت زیادہ گسہ تمے چیز انسانس پہ غالب گسان یقین کیفیت گسہ امس زیادہ تو یہ گسان توکنت اور خدا رچن امس گسہ شکش تو ارتیاب کیفیت زیادہ یہ گسان توکنت اوتامت چھن یہ کامل ایمان وول کی یل کامل ایمان گسان امس مکمل گسان سوی ولکن لیتمئن قلبی لیکن سو اطمینان قلب تمیک اس پیغمبر محتاج سوال ام پتن امو حضرت ابراہیم علیہ السلام پہ ایمان اون تمو تمام وشا یہ جانور یم اللہ تعالیٰ حضرت ابراہیم اون پت کر سا جانور رٹک تم مارک تم گئی پتہ تمس برونٹ کنیت زند تو حضرت ابراہیم علیہ السلام گو اطمینان قلب حاصل یمو پت حضرت ابراہیم پہ ایمان اون تمو تمام وشا تم جانور مران یا تمو کورا یہ مطالبہ حضرت موسیٰ علیہ السلام سند واقعہ شو اولڈ ٹیسٹمنٹس من شو قرآن مجیدس من شو دین چھو ہمیشہ رودمت اکوئی تو تات من چھ تم بنی اسرائیل اس تم ماؤنٹ سینا نش انان چھ تور سینا نش
تہٕ اللہ تعالیٰ چھُ حضرت موسیٰ علیہ السلامَس وَنان کہِ یِم گژھن ترٛٮ۪ن دۄہَن پَنُن پان پاک کَرٕنۍ صاف کَرٕنۍ تہٕ پَتہٕ اَن سا ژٕ اَبُر اَکھ کھَسہِ تہٕ بہٕ کَرٕ یِہے مےٚ چھُ کَلام کَرُن مےٚ چھِ ژےٚ کِتاب دِنۍ تہٕ حضرت موسیٰ علیہ السلام چھُ اللہ تعالیٰ سُنٛد کَلام بوزان پَتہٕ چھِ تٔمۍ تورات اَنان مگر یہِ بوٗز حضرت موسیٰ علیہ السلامَن سُہ آواز بوٗزا تٔمۍ سٕنٛدیو مانَن والیو بنی اسرایلیو تہِ ییٚلہِ کہِ زَنہٕ بنی اسرایلَن ایٖمانُک مُطالبہٕ کَرنہٕ آو لیکِن تِمَن آو وَننہٕ کہِ یہِ موسیٰ علیہ السلامَن بوٗز تَتھ پٮ۪ٹھ کٔرِو تُہۍ یقیٖن گویا یُس اَصٕل ڈیفِنِشَن چھےٚ ایٖمانٕچ سُہ چھُ پیغمبر سُنٛد مانُن تسلیٖم کَرُن لیکِن بہرحال اِنسانَس چھِ اَکھ عقل دِنہٕ آمٕژ یوٚتامَتھ نہٕ یہِ ایٖمان کِس سطحَس تام واتہِ کینٛہہ سُہ اعتماد یوٚتانۍ أمِس پیغمبرَس پٮ۪ٹھ حٲصِل گژھِ کینٛہہ توٚتامَتھ چھُ یہِ پنٛنہِ عقلہِ ہٕنٛزِ روشنی منٛز جُدوجہد کوٗشِش جٲری تھاوان اور اَمیُک چھُ أمِس حق یوٚتام یہِ کوٗشِشہِ منٛز روزِ تہٕ اطمینان أمِس حٲصِل گژھِ نہٕ کینٛہہ اور پیغمبرَس پٮ۪ٹھ اعتماد تہٕ اعتبار أمِس گژھِ نہٕ وٕنہِ حٲصِل کینٛہہ اگر چھِ أمِس توٚتامَتھ مومِن چھِنہٕ وَنان لیکِن مارُن پَزِ نہٕ یہِ کینٛہہ یہِ چھُ اِنسانَس اَکھ فیکَلٹی أنٛدرٕ دِژمٕژ خۄدایَن یہِ پَکہِ اَپٲرۍ اوٚتامَتھ چھِنہٕ أمِس یہِ تلاش یُس چھُ آسان اوٚتامَتھ بعض اوقات چھِ أمِس اِموشَنٕز تہِ اَتھ منٛز آسان لیکِن ییٚمہِ ساتہٕ أمِس اعتماد گژھان چھُ کہِ حق لوٚب مےٚ وٕچھ سوال یہِ کہِ کیٛاہ یہِ حق چھا أمۍ سُنٛد تشخص بَنان کِنہٕ أمۍ سٕنٛدِ پوٗرٕ تشخصُک اَکھ حِصہٕ چھُ بَنان مطلب یہِ ہٮ۪کو أسۍ دوٚیمہِ لفظن منٛز ؤنِتھ یہِ کہِ کیٛاہ ریٚلِجَن چھا اِنسان سٕنٛز سٲرٕے آیڈٮ۪نٹِٹی ڈِفاین کَران کِنہٕ یہِ چھُ أمۍ سٕنٛزِ آیڈٮ۪نٹِٹی ہُنٛد اَکھ جُز اَکھ حِصہٕ بَنان اگر أسۍ سطحی طور نظر ترٛاوو سطحی طور یِتھ پٲٹھۍ آز عادت چھُ چیٖزَن سطحی طور وٕچھنُک مگر دعوا چھُ کہِ أسۍ ہَسا چھِ واریاہ سوٚن گٔژھِتھ وٕچھان حالانٛکہِ ییٚلہِ علمَس پٔتۍ کِنۍ چھُنہ بیاس یِوان پَتہٕ چھُ اِنسان پنٛنِس بیاسَس علمٕچہِ ٹٔرمِنالجی منٛز وَننٕچ کوٗشِش کَران لیکِن سُہ بیاس چھُ بہرحال واضح آسان آز چھِ اَکثر أسۍ کُنہِ ساتہٕ کَران دعوا کہِ نَسا اِنسان سُنٛد یُس تہِ آرگیوٗمٮ۪نٛٹ آسہِ سُہ گژھِ آسُن بیسڈ اَپان نالیج سُہ نَسا گژھِ نہٕ اِموشَنٕز آسُن کینٛہہ لیکِن ییٚمہِ ساتہٕ پَتہٕ أسۍ بُنیٲدی چھُ آسان کانٛہہ چیٖز اَسہِ بُنیٲدی بٕتھِ ٹارگیٹ کَرُن تَمہِ ساتہٕ چھِ أسۍ پٔتۍ کِنٮ۪تھ اِموشَنزٕے کٲم کَران بیاسٕے کٲم کَران نالیج چھےٚ کَران کَم ہاں أسۍ چھِ بعض اوقات حقٲیق مینِپُلیٹ تہِ کَران مگر تِمَن چھِ أسۍ نالیجُک لُبادٕ وَلان تہٕ تِتھ پٲٹھۍ پیش کَران سُہ چھُ دُنیاہَس منٛز سَپدان وٕنۍکٮ۪نَس تہِ اِنڈاکٹرنیٹ کَران مینِپُلیشَن یِوان کَرنہٕ آیہِ دِن چھِ تہِ سٲری وٕچھان یُس وٕنۍکٮ۪نَس اَکھ تصوُر اَکھ چھُ مذہبُک زیادٕ کھۄتہٕ زیادٕ یِم لُکھ مذہبَس قبوٗل کَران چھِ کُنہِ حَدَس تام چھِ جاے دِوان چھِ سُہ چھِ اَکھ یہِ چھِ اَکھ فِنامِنَن اَکھ سوسایٹی منٛز چھُ مذہب تہِ اَکھ اَکھ اٮ۪نٹِٹی اَکھ اَکھ رِیَلِٹی اَکھ سوسایٹی منٛز اِسلیے تَتھ حَدَس تام مانُن أسۍ پَتہٕ کیٛازِ چھِ لُکھ مذہبی بَنان تہٕ حقیٖقت کیٛاہ چھِ اَمہِ مذہبٕچ لیکِن یِمَن لُکَن نِش مذہب چھُ صرف اِنسان سٕنٛزٕے اَکھ کرٛیشَن اَکھ اِنسان چھُ پانَے پانَس کِس خۄدا بَناوان پانَے چھُ أمِس پوٗجان تہٕ پنٛنٮ۪نٕے أنٛدرِمٮ۪ن جذباتَن تہٕ احساساتَن ہُنٛد یُس اِنسانَس اَکھ مینِفیسٹیشَن چھُ آسان سُہ چھُ أمۍ سُنٛد مذہب آسان یِمو لوٗکو یہِ اَتھ حَدَس تام یہِ قبوٗل کوٚر تِم چھِ وَنان کہِ تیٚلہِ تھٲیِن یہِ اِنسان یہِ مذہب پانَس تامَتھ یہِ چھِ أمِس اَکھ پَنٕنۍ اَکھ پرٛایویٹ زِندگی اَکھ پٔرسٕنَل اَکھ چیٖزا اَکھ اِجتِمٲعی یُس زِندگی چھےٚ سوشَل لایف تَتھ منٛز گژھِ نہٕ یہِ مذہب تیٚلہِ یہِ سونٛچ أمۍ سُنٛد کَرُن أمِس أمۍ سٕنٛزِ تشخصُک مطلب پوٗرٕ تشخص گژھِ نہٕ اَمہِ چیٖز سۭتۍ گژھُن ڈِفاین کینٛہہ ویسے چھِ یہِ کَتھ أکِس حَدَس تام صحیح تہِ کیٛازِ ییٚلہِ أسۍ وٕنۍکٮ۪نَس واریاہَن مذہبی یِم زَن وجوٗد چھِ ییٚلہِ أسۍ تِمَن کُن نظر ترٛاوان چھُ تہٕ
تیٚلہِ یُس سیٚکیوٗلَرِزٕم چھُ اَکھ چیٖز اَکھ سُہ چھُ تیٚلہِ صحیح باسان، تِکیٛازِ سیٚکیوٗلَرِزمُک معنی یِتھ پٲٹھۍ اَکھ وٮ۪سٹَس منٛز چھُ اَکھ تہٕ ایٖسٹَس منٛز چھُ بیٛاکھ معنی اَمیُک. وٮ۪سٹَس منٛز چھُ معنی اَمیُک کہِ کٕہٕنۍ مذہب چھُنہٕ، لا مذہبیت یَتھ أسۍ وَنان چھِ. البتہ ایٖسٹَس منٛز چھُ اَمیُک معنی یہِ کہِ پرٛٮ۪تھ کانٛہہ اِنسان تھٲیِن پرٛایویٹ لایفہِ تام محدوٗد پَنُن پَنُن مذہب، لیکِن ییٚمہِ ساتہٕ أسۍ اِجتِمٲعی زِندگی، سِیٲسی زِندگی، سمٲجی زِندگی گُزارو، تَتہِ چھِ تَمِکۍ پَنٕنۍ الگ تقاض آسان. تَتہِ چھُنہٕ مذہبی تشخص تُہُنٛد روزان کینٛہہ، سُہ گوٚو پَنُن پَننہِ جایہِ پانَس نِش تھاوُن پَنٕنۍ کیٛاہ ایٚکٕسپیٖریَنٕس آسہِ تۄہہِ. لیکِن ییٚلہِ أسۍ مذہب بمانے حق وَنو، گۄڈٕ چھُ یہِ تہِ اَکھ بحث اَکھ وٕنکٮ۪نَس چَلان کہِ کیٛاہ ایبسلیوٗٹ ٹرٛوٗتھ ہٮ۪کوا أسۍ ؤنِتھ کُنہِ، حقیٖقت کَتھ چھےٚ ہمیشہِ بَنٲومٕژ سَبجَکٹِو، ہر کانٛہہ اِنسانَس چھُ پنٛنہِ انداز پٔرسیٖو کَران حقیٖقتَس. لیکِن بہرحال اگر أسۍ اَمہِ چیٖز اَمہِ ڈِسکَشنہِ نِش نٮ۪بر نیرو، تیٚلہِ چھُ مذہب اللہ تعالیٰ سٕنٛدِ تَمہِ حقیٖقتُک تہٕ تَمہِ ہِدایتُک ناو، اَلٹِمیٹ رِیَلِٹی ہُنٛد ناو یُس تٔمۍ تَمام اِنسانَن کوٚر عطا، یَتھ أسۍ وحدتِ دیٖن وَنان چھِ، وحدتِ حق وَنان چھِ. ہر پیغمبر آو اَکٕے حقیٖقت ہٮ۪تھ، اَکُے دیٖن ہٮ۪تھ، شریعت روز بدلان. تکمیٖل تہٕ حِفاظت تہٕ بیٚیہِ پنٛنہِ پرٛسٹَن پیورِٹی منٛز آو یہِ پَتہٕ عطا کَرنہٕ، یُس عقیٖدٕ چھُ اِسلامُک کہِ سُہ آو نبی اکرم صلی اللہ علیہ وسلمَن عطا کَرنہٕ. اَمیُک ییٚلہِ أسۍ تصوُر نِوان چھِ حقیٖقت، مثلاً ییٚلہِ أسۍ وَنان ہے مذہب ہسا چھُ میٛانہِ آیڈٮ۪نٹِٹی ہُنٛد اَکھ حِصہٕ اَکھ، یِژٕے ہَن ہٕنٛز مانہٕ بہٕ، میٛٲنۍ سٲرٕے آیڈٮ۪نٹِٹی چھُنہٕ ڈِفاین کَران میون مذہب کینٛہہ، تیٚلہِ چھِ یہِ کَتھ غلط گژھان ثٲبِت حقیٖقت چہِ روشنی منٛز. تیٚلہِ چھُ تۄہہِ یِتھ پٲٹھۍ وَنُن، اگر یِہوٚے لفظ یِتھ پٲٹھۍ وَنو، سچٲیی تہٕ ٹرٛوٗتھ ہسا چھُ میٛانہِ اِنڈِوِجویلِٹی یا میٛانہِ آیڈٮ۪نٹِٹی، میٛانہِ تشخصُک اَکھ حِصہٕ اَکھ، یہِ نَسا چھُنہٕ سورُے میون تشخص کَران ڈِفاین کینٛہہ. تَمیُک مطلب گوٚو بہٕ کیٛاہ چھُس تیٚلہِ پنٛنہِ تشخصُک تعارُف کَرناوان، کہِ حقیٖقت چھِ مےٚ اَکھ پرٛایویٹ چیٖزا اَکھ، باقٕے چھُ سورُے یہِ دُنیاہَس منٛز چَلوُن چھُ. ییٚلہِ أسۍ مذہبَس پٮ۪ٹھ ییٚمہِ انداز ایٖمان اَنو، دوٚیِم یہِ چھُ دوٚیِم کَتھ کہِ کینٛہہ لُکھ چھِ اَتھ وَنان یہِ ہَسا گوٚو ایٚکٕسکلوٗسِوِسٹ اَکھ سونٛچ اَکھ، بہٕ چھُس تَمہِ نِش نٮ۪بر نیران. بہٕ چھُس وَنان کہِ اللہ ارن الحق حقن ورزقن اتباع، یُس نبی علیہ الصلوۃ والسلامُ دُعا موٚنٛگ، یعنی مےٚ ہاو حق، حق چہِ شکلہِ منٛز، پَتہٕ دِ مےٚ ژٕ اَمِچ اِتباع کَرنُک توفیٖق. أسۍ چھِ دُعا اوٚڑُے کُنہِ ساتہٕ وَنان، دُعا چھُ پوٗرٕ اللہ ارنی الحق حقن ورزقنی اتباع، یعنی مےٚ ہاوُن حق ژٕ حق، پَتہٕ دِ ژٕ مےٚ توفیٖق اَمِچ اِتباع کَرنُک. اِتباع کَرُن کیٛاہ چھُ اَتہِ؟ قرآنِ مجیٖدَس منٛز چھِ آیت اُدخُلوٗ فی سِلمِ کافہ، سِلم چھُ اَتہِ حق، اور پوٗرٕ أژِو اَتھ سِلمَس منٛز، حق کِس تسلیٖمَس منٛز. گویا تیٚلہِ چھِ میٛانہِ زِندگی ہِنٛدٮ۪ن تَمام آسپٮ۪کٹَن ہٕنٛز ترجُمٲنی یہِ حق کَران، یا بہٕ چھُس پنٛنہِ زِندگی ہِنٛدیو تَمام حرکاتو، سکناتو، سونٛچ، اِنفرٲدی یا اِجتِمٲعی زِندگی منٛز اَمہِ حقٕچ ترجُمٲنی کَران. وَ اَرِنی الباطل باطلن، یعلہ مےٚ ہاو اَپُز یُس چھُ، بٲطِل یُس چھُ، ناحق یُس چھُ، سُہ ہاوُن مےٚ ناحق چہِ شکلہِ منٛز. ورزُقنی اِجتِنابہ، پَتہٕ دِژ مےٚ بِلکُل اَمہِ نِش، ٹوٹلی اَمہِ نِش اِجتِناب کَرنُک، دوٗر روزنُک دِ مےٚ اَمیُک توفیٖق. ییٚلہِ أسۍ مذہب حق سَمجھو، اَلٹِمیٹ خۄداے سُنٛد ہِدایت سَمجھو، تیٚلہِ چھُ اَمیُک معنی یہِ کہِ بہٕ گژھٕ، یہِ حق گژھِ میون لِباس بَنُن، میون میٛانہِ زِندگی ہُنٛد اَکھ پایکَر بَنُن، یا گژھٕ بہٕ اَمیُک اَکھ پایکَرِ محسوٗس بَنُن. تیٚلہِ چھُ ٹوٹَل ڈیفِنیشَن غلط کہِ یہِ گژھِ میٛانہِ آیڈٮ۪نٹِٹی ہُنٛد اَکھ حِصہٕ بَنُن، نہ کہِ سٲرٕے آیڈٮ۪نٹِٹی بَنٕنۍ. اگر کانٛہہ شخص چھُ وَنان کہِ مذہب نَسا گژھِ نہٕ میٛٲنۍ سٲرٕے آیڈٮ۪نٹِٹی بَنٕنۍ، تَمے ساتَن ہَسا چھُ مذہب اَکھ زَبردَست اَکھ پرٛابلِم بَنان. تیٚلہِ ہٮ۪کو أسۍ یہِ ؤنِتھ کہِ پنٛنِس دٲیرَس منٛز چھُ یہِ کَتھ ٹھیٖک وَنان، لیکِن یہِ چھِ تٔمِس تٔتھۍ حَدَس تام یہِ ٹھیٖک یَتھ حَدَس تام تٔمِس مذہبُک
یہِ انڈرسٹینڈِنٛگ چھےٚ سُہ چھُ تیٚلہِ مذہب یی سَمجھان کہِ یُس نہٕ خۄداے سٕنٛدِ کٲمِل ہِدایتُک ناو چھُ کیٚنٛہہ سُہ چھُ اِنسانَن ہٕنٛدِ پَنٕنہِ سونٛچُک تہٕ پَنٕنہِ اَکھ پٔرسٮ۪پشَنُک ناو اَکھ مذہب. تَتھ دٲیرَس منٛز چھِ یہِ کَتھ ٹھیٖک اور یَتھ یَتھ طٔریٖقَس پٮ۪ٹھ یہِ فِٹ گژھِ تَمہِ خٲطرٕ چھُ یہِ ٹھیٖک. لیکِن اگر أسۍ خۄداے سٕنٛدِ عطا کوٚرمُت وٲحِد مذہب یُس تٔمۍ تَمام اِنسانَن عطا کوٚر حق تَتھ وَنو تیٚلہِ چھُ حقَس منٛز مُکمل دٲخل گژھُن اور حقٕے گژھِ اِنسان سٕنٛز پہچان آسٕنۍ. تیٚلے ہیٚکہِ اِنسان مذہبَس یا ایٖمانَس منٛز کٲمِل گٔژھِتھ، نَتہٕ چھُنہٕ کٲمِل کیٚنٛہہ. دوٚیِم کَتھ چھِ یہِ کہِ کیٛاہ اَمہِ حقٕچ ترجُمٲنی چھا صرف گژھان علمی بُنیادَن پٮ۪ٹھ کِنہٕ اِموشَنٕز تہٕ جذبات تہِ چھِ اَتھ سۭتۍ آسان؟ اَمیُک ہٮ۪کو أسۍ یِتھ پٲٹھۍ جواب دِتھ کہِ یُس اِنسان چھُ، پوٗرٕ اِنسان چھُ، یہِ کٕمَن کٕمَن چیٖزَن ہُنٛد مُرکب چھُ؟ اِنسان چھا صرف عقلٕے یوتَن کِنہٕ اِنسان چھُ روح تہِ، کِنہٕ اِنسان چھُ دِل تہِ؟ اِنسان چھا صرف ریٖزنِنٛگ ہُنٛد ناو کِنہٕ اِموشنَن ہُنٛد ناو، سٮ۪نٹِمٮ۪نٛٹَن ہُنٛد ناو؟ آ، اگر یِم سٲری چیٖز نٮ۪بَر کَڑو، یِم جذبات احساسات نٮ۪بَر کَڑو، بہٕ دِمہٕ اَکھ مِثال اَکھ. مَرُن چھُ سارنٕے، یُس دُنیا منٛز آو تَس چھُ مَرُن. أکِس اِنسانَس چھِ مثلاً موج مَران، یہِ کیٛازِ چھُ وَدان؟ وَدُن أمۍ سُنٛد یُس یہِ وَدُن چھُنا، یہِ چھُ اِموشنَن ہُنٛد ناو اور یہِ چھُ بے ساختہٕ وَدان، حالانکہِ یہِ چھُ أنٛدرٕ پانَس بعض اوقات سَمجھاوان تہِ، یا لُکھ تہِ چھِ أمِس، ییٚمہِ ساتہٕ أمِس چھِنا لُکھ سَمجھاونہٕ یِوان، یِم أمِس تعزیت کَران چھِ، ییٚمِس یِم أمِس تَسَلی تہِ دِلاس دِوان چھِ، تِم چھِ أمِس أپیٖل کَران عقلے، ہے یہِ چھُ آمتُے، مَرُن چھُ آمتُے، دُنیا منٛز چھُ نیرنُے، کیٚنٛہہ چھُنہٕ پَرواے، یُس زِنٛدٕ چھُ سُہ گژھِ وۄنۍ سَمجھاوُن، یِمَن کیٛاہ کَرَکھ شُرٮ۪ن، یِمَن کیٛاہ کَرَکھ بٲژَن، ژٕم وادٕ یِمَن تھی کیٚنٛہہ وغیرہ. یہِ کَتھ چھِ أمِس پانَس تہِ یِوان سَمجھ، نَتہٕ چھُنا یہِ چھُ آسان ہُنٛدۍ کھۄتہٕ زیادٕ سَمجھدار. یِم کَتھٕ أمِس لُکھ وَنان چھِ تِم چھِ یہِ بہتر اَندازَس منٛز باقٕیَن اِتھنٕے موقعن پٮ۪ٹھ بوزناوان، مگر أمِس چھِ اَمہِ ساتَن یِمَن کَتھَن ہٕنٛز ضوٚرَتھ پٮ۪وان. کیٛازِ؟ تِکیٛازِ جذبات تہٕ احساسات چھِ اِنسان سٕنٛدِ وجوٗدُک اَکھ حِصہٕ اَکھ. یِم لُکھ چھِنا وَنان بِلکُل اِموشَنٕز، جذبات، احساساتَس نَسا چھَنہٕ کٕہٕنۍ حقیٖقت، اِنسان سٕنٛدِ تشخصُک نَسا چھُنہٕ یہِ حِصہٕ، کَتھ ہَسا گژھِ صرف کَرٕنۍ علمٕچ روشنی منٛز. یہِ تہِ چھُ اَکھ حد اَکھ، یہِ چھُنہٕ کَتھ گژھِ بِلکُل علمٕچ روشنی منٛز کَرٕنۍ، اَکھ حد چھُ یہِ. لیکِن پوٗرٕ اِنسان کَرُن ڈِفاین کہِ سُہ چھُ صرف علمٕے یوتَن، پوٗرٕ اِنسان ڈِفاین کَرُن، جذباتَن احساساتَن نَسا چھُنہٕ أمۍ سٕنٛدِس وجوٗدَس منٛز کانٛہہ پَنُن الگ وجوٗد کِہیٖنۍ، یہِ چھُ غلط. یہِ گوٚو اِنسان سُنٛد نیچَر نہٕ سَمجھنُک چھُ یہِ وجہ. چوٗنٛکہِ دیٖن چھُ دیٖنِ فِطرت، اگر دیٖن کَرِ ترجُمٲنی صرف تُہٕنٛزِ عقلہِ ہٕنٛز، دِلٕچ ترجُمٲنی، جذباتَن ہٕنٛز ترجُمٲنی، احساساتَن ہٕنٛز ترجُمٲنی، یہِ کَرِ نہٕ دیٖن تۄہہِ کیٚنٛہہ. مےٚ باسان یہِ چھِ تیٖژ اوٚبویَس اَکھ رِیَلِٹی اَکھ کہِ یُس اِنسان جذباتَن تہٕ احساساتو نِش چھُ أچھ وَٹان، سُہ چھُ اِنسانَس اَکھ اَکہِ کَنہِ کھۄتہٕ تہِ اوٚہرِن اَکھ وجوٗد سَمجھان. گوٚو اِموشَنٕز تہِ چھِ ضٔروٗری اَتھ بارَس منٛز. مثلاً بہٕ وَنو تۄہہِ، اَکھ اِنسان چھُ، سُہ چھُ مےٚ نِش یِوان اور سُہ چھُ مےٚ مٲلۍ سٕنٛدِ ناوٕ، ماجہِ ہِنٛدِ ناوٕ اُلٹہٕ لفظ وَنان. بہٕ کَرا أمِس برٛونٛٹھ کَنٮ۪تھ بَڑٕ خوٗبصوٗرت علمی تقریٖر کِنہٕ مےٚ گژھِ دِلَس منٛز اَکھ یَکدَم میٛٲنۍ رِیَکشَن کیٛاہ آسہِ میٛٲنِس دِلَس منٛز، یا غُصہٕ، یا محبت، یا ہمدردی، کَمپیشَن، ایٚمپیتھی وغیرہ، یِم چھا اِنسان سٕنٛدۍ أنٛدرِم حِصہٕ کِنہٕ نہ؟ یا کٲنٛسہِ ہٕنٛز دَگ وٕچھِتھ أنٛدرٕ دَگ وۄتھٕنۍ، یِم چھِ یِم چوٗنٛکہِ اِنسٲنی وجوٗدُک حِصہٕ. اگر یِم سٲری چیٖز مَرَن پَتہٕ کیٛاہ روزِ اِنسان؟ تَوَے چھِ بعض اوقات أسۍ عقلہِ ہِنٛدِ مَدتہٕ سۭتۍ یہِ نہٕ صحیح چھُ تہِ چھِنہٕ أسۍ صحیح بعض اوقات ثٲبِت کَران. اِسلیے ییٚمہِ ساتَن مذہب چھُ بَنان اِنسانَس برٛونٛٹھ کَنٮ۪تھ اَکھ حقیٖقت اَکھ حق اَکھ، یوٚتامَتھ تلاش چھِنہٕ آسان توٚتام چھُ اِنسان آسان، یہِ تلاشَس دوران چھُ اِنسان آسان کُنے کُن، اَصلی طرفدٲری چھَنہٕ أمِس آسان کِہیٖنۍ، یہِ چھُ بعض اوقات غٲر جانِبدار آسان. حق لٔبِتھ چھُنہٕ اِنسان غٲر جانِبدار آسان،
یہِ چھُ جٲنِب دار آسان لیکِن حقٕے چھُ أمِس یہِ تلقیٖن کران کہِ یُس اِنسان نہٕ وٕنہِ چٲنِس سطحس پٮ۪ٹھ ووت کیٚنٛہہ تٔمۍ سٕنٛز گژھی ژےٚ ہمدردی آسٕنۍ. نبی علیہ الصلوۃ والسلامو چھُ ہیٚچھنومُت صحاب صٲبن کہِ اگر ہسا تۄہہِ اکرِمو سید القوم, اگر ہسا کُنہِ قومُک سردار یی تۄہہِ نِش, حالانکہِ سُہ آسہِ نہٕ مُسلمان کیٚنٛہہ, تٔمِس آسہِ نہٕ وٕنہِ ایٖمان کیٚنٛہہ, لیکِن تُہۍ پزیو تٔمِس احترام کرُن تِکیازِ سُہ چھُ اِنسان. یِم چھِ حیثیت مُختلِف. اکھ اِنسان چھُنہٕ کِہیٖنۍ, أمِس چھُنہٕ وٕنہِ حق تہِ لوٚبمُت کِہیٖنۍ. مثلاً سیوٚد لفظن منٛز وَنو, یہِ چھُیی نہٕ مُسلمان. مےٚ چھُ آمُت وَننہٕ, بہٕ تھاوٕ أمِس سۭتۍ نفرت, بِلکُل چھُنہٕ مےٚ یہِ وَننہٕ آمُت کیٚنٛہہ. تِکیازِ حق لَبنہٕ برونٛٹھ یُس أمِس اکھ پَنٕنۍ اکھ, یُس أمِس نہ اکھ پَنُن اکھ پوٹینشَل ویلیوٗ چھُ, سُہ چھُ بحثیتہِ اِنسان. أمِس اگر مےٚ تَمِچ قدر کٔر نہٕ کِہیٖنۍ, حق لٔبِتھ یُس روشنی مےٚ میلٕنۍ گٔژھ سُہ میج نہٕ تیٚلہِ مےٚ کیٚنٛہہ. تِکیازِ یُس چھُنہ کہِ گر فرقے مراتب نہ کُنی زندیقی, یہِ کَرَن بہٕ فِلحال ییٚتھۍ محدوٗد دٲیرَسٕے منٛز استعمال. اَتھ چھِ پَتہٕ باقٕیَن لُکھ چھِ اَتھ بیٚکِس سایڈَس کُن تہِ نِوان کہِ فرقے مراتب اگر کَرِ نہٕ اِنسان, سُہ ہسا گوٚو زندیق. فرقے مراتب چھُ یی, اِنسانَس چھُ اَکھ مرتب اَکھ. اگر مذہب اَتٮ۪تھ گژھِ نہ, مطلب اِنسانَس منٛز گژھِ مذہبُک اَکھ خۄدا رٔچھِن اَکھ سُہ جنوٗن اَکھ یُتھ تٲری کہِ یہِ مذہبُک یہِ چیٖز یُس أمِس اَندَر چھُ, یہِ بَنایہِ أمِس باقٕیَن تَمام لوٗکَن خٲطرٕ نفرت کَرنُک اَکھ ذٔریعہٕ بَنہِ أمِس. یہِ چھِ زَبردَست خطرناک حالت یُس مذہبی لُکَن منٛز پٲدٕ گژھان چھِ. مگر سُہ چھُنہٕ تَمہِ ساتہٕ مذہب آسان کیٚنٛہہ. ییٚمہِ ساتَن مذہب جنوٗن چھُ بَنان اور اِنسان چھُ نفرتَس پٮ۪ٹھ یِوان مذہب کِس بُنیادَس پٮ۪ٹھ, حقیٖقی مذہب یُس یُس ییٚمِچ بہٕ کَتھ کَران چھُس حقٕچ, حق چھُ اَکھ نوٗر اَکھ, اَکھ گاش اَکھ. یہِ چھُ اِنسانَس سَمجھاوان کہِ چیٖزَن ہٕنٛز حقیٖقت چھُ یہِ اِنسانَس سَمجھاوان, اور سۭتۍ چھُس یہِ تہِ ہاوان کہِ چیٖزَن سۭتۍ کُس رٔوی کَرَکھ ژٕ. ییٚلہِ غٲلِب چھُنہ اِنسانَس گژھان پَنُن اِنسانَس چھُ بُنیٲدی أنٛدرٕ کَنٮ۪تھ حق تہِ تہٕ نا حق تہِ, گاش تہِ تہٕ اَنہِ گوٚٹ تہِ. بعض اوقات چھُ اِنسانَس یِتھ پٲٹھۍ اَنہِ گوٚٹ آسان, یہِ چھُ اَنہِ گٔٹسٕے منٛز. مثلاً اَکھ اِنسان چھُ یَژھان, أمِس چھِ أنٛدرٕ اَکھ کیفیت اَکھ کہِ یہِ چھُ یَژھان پھَلٲنۍ مطلب اَکھ غلط کٲم کَرٕنۍ, مگر اور واتنہٕ خٲطرٕ چھُ اَنہِ گوٚٹ, یہِ چھُنہٕ اور واتٲنی. یہِ چھُ ٹارٕچ تُلان اَتھَس کھٮ۪تھ اور اَمے ٹارچہِ ہِنٛدِ گاشہِ سۭتۍ چھُ یہِ واتان تَتھ اَنہِ گٔٹِس منٛز ییٚتہِ أمِس کانٛہہ کٲم کَرٕنۍ چھِ. گوٚو گاشَن نیوٗ یہِ اَنہِ گٔٹِس کُن. قۄرانِ مجیٖدَس منٛز چھُ اَتھ آمُت وَننہٕ, وَ عَضَلَّهُ اللّٰهُ عَلَىٰ عِلْمٍ. اللہ تعالیٰ چھُ کٲنٛسہِ بَندَس کَران علمہٕ سۭتۍ گُمراہ, علمہٕ سۭتۍ گُمراہ. یِمَن لوٗکَن مذہبٕچ حقیٖقت چھِ میلان, مگر تَمہِ گاشہِ سۭتۍ چھِ تِم نفرتٕکۍ, کیٖنٕکۍ, حسدٕکۍ شِکار گژھان. گویا اِمینسِپیٹ کٔرۍ نہٕ یِم اَمہِ مذہب سۭتۍ گٔے نہٕ یِم اِمینسِپیٹ کیٚنٛہہ. وجہ کیٛاہ اوس؟ وجہ اوس یہِ کہِ یہِ اوس أنٛدرٕ ژوٗر یہِ اِنسان. یہِ أمِس یِم تہِ پَتہٕ فیسَلٹیٖز میجہِ, یِم تہِ أمِس اَسباب میٖلۍ, تِم کٔرۍ أمۍ اِستعمال سُے ژوٗر کَرنہٕ خٲطرٕ. بُنیٲدی چھِ أمِس اِنسانَس أنٛدرٕ اِلحاد آسان اَصلی, یہِ چھُیی نہٕ آسان اَصلی مذہبُک مُتلاشی, حقُک مُتلاشی. لیکِن پَتہٕ چھِ یہِ حق کِس آڈَس منٛز تَتھ تِم لِباس لٲگِتھ سُہ اوٗڑِتھ نا حقَس کُنَتھ اَصلی پَکان, اور سَوٲرۍ چھِ بَناوان حقَس, اور برونٛٹھ کُن چھُ پَتہٕ آسان یہِ کَران کہِ بہٕ ہَسا چھُس بُنیٲدی مذہب دار اِنسان. سُہ چھُیی نہٕ مذہب, یہِ چھُنہٕ کھَسان مذہبَس. ییٚلہِ نہٕ اَکھ اِنسان چھُ پَے کَرِ حق بَنٲنی, تہٕ لیکِن پَتہٕ سُہ غلط صحیح کَرنہٕ خٲطرٕ چھُ یہِ ناو دِوان بٕتھِ مذہبُک. اَتھ معنیَس منٛز تہِ چھِ مذہب زَبردَست پرٛابلِم بَنان اگر یہِ صوٗرت حال آسہِ. نَتہٕ چھُ مذہب اِنسانَس حقیٖقی طور أنٛدرٕ, یِمو تَمام فیٹٲرٕس یِم چھِ, یِمو منٛز چھُ مذہب تٔمِس آزاد کَران اَصلی. بیٚیہِ تہِ چھِ کیٚنٛہہ چیٖز تِم ییٚتٮ۪تھ مذہب اِنسانَس آزاد کَرِ, اور مذہب اِنسانَس بِلکُل أکِس تِتھِس غُلٲمی ہِنٛدِس أکِس تَتھ زالَس منٛز بنٛد کَرِ کہِ أمِس باسہِ پَنٕنہِ جایہِ بہٕ چھُس مذہبَس منٛز, لیکِن یہِ آسہِ نہٕ مذہبَس منٛز کیٚنٛہہ. اَکھ سِتَم ذٔریعہِ چھِ أزکِس دورَس منٛز کہِ یِم أسۍ مذہبُک ناو ہٮ۪نہٕ وٲلۍ چھِ, یا تہِ چھُنہٕ اَسہِ مذہب سَمٕجھ آمُت کیٚنٛہہ.
یَتھ چھِ أسۍ پنٛنیو نفسٕکیو اغرازو خٲطرٕ مذہب استعمال تہِ کَران. مذہبَس بدنام گژھنُک تہِ چھُ یہِ تہِ اَکھ سبب اَکھ. دوٚیِم بوٚڑ سبب چھُ یہِ کہِ مذہب کِس ناوَس پٮ۪ٹھ چھِ واریاہ چیٖز وٕنکٮ۪نَس مارکیٹَس منٛز. تلاشِ حق چھَنہٕ سارنٕے آسان کینٛہہ. حتیٰ کہِ اگر اَکھ اِنسان چھُنہ مُسلمان زٮ۪وان مثلاً, یہِ زاو مُسلمان, مُسلمان گَرَس منٛز چھُ یہِ, أمِس چھُ آمُت اِسلام حِصَس. بعض اوقات چھُنہٕ یہِ أنٛدٕرۍ کِنۍ پانہٕ وٕنہِ مُسلمان آسٲنی بَنیومُت. روٗحٕچ پرواز یُس چھِ, روٗحٕچ اِمینسِپیشَن یُس چھِ, سُہ چھِنہٕ أمِس وٕنہِ آسان حٲصِل گٔمژٕے. یہِ چھُنہٕ وٕنہِ تہِ تٔمۍ قومی عصبیت منٛز آسان نٮ۪بر درٛامُت کینٛہہ, یُس عصبیت ختم کَرنَے اَصلی کَرنہِ اِسلام آیو. تیٚلہِ تہِ چھُنہٕ یہِ وٕنہِ اِسلٲمی روٗح آسان أمِس منٛز آمُت کینٛہہ, یَتھ عصبیتَس جہالتَس نبی علیہ الصلوۃ والسلام بالکل ختم کَرنہٕ خٲطرٕ آیہِ. پَتہٕ چھُ سُہ چیٖز بَنان أمِس خٲطرٕ, لُکَن برونٛٹھ کَنۍ چھُ آسان سُہ مذہب, اور أمِس خٲطرٕ چھُ آسان سُہ بُنیٲدی پَنٕنۍ نفسٕچہِ خٲہِشہِ پوٗرٕ کَرنہٕ خٲطرٕ اَکھ سیفیسٹ اَکھ میٖنٕز بَنان پَتہٕ أمِس اِنسانَس. اِسلیے اگر واقعی حقیٖقی تلاش تہٕ جُستجوٗ آسہِ حقٕچ, تلاش جُستجوٗ, تیٚلہِ چھِ گۄڈنٮ۪تھٕے سٲرٕے اِنسٲنیت محترم بَنان اِنسٲنیتَس نِش, اور تَمہِ پَتہٕ سٲرٕے کِرٛییشَن یُس چھِ, چوٗنٛکہِ کایناتَس منٛز یُس تہِ چیٖز اللہ تعالیٰ ہَن بَنومُت چھُ, سُہ چیٖز چھُ اَصلی حقٕچ کُنہِ نَتہٕ کُنہِ طٔریٖقہٕ عکٲسی کَران, تہٕ اِنسان چھُ اَمہِ چیٖز کہِ ذٔریعہِ حَقَس تام واتان. فِطرت یَتھ أسۍ وَنان چھِنہ فِطرت, اِسلامَس آو وَننہٕ دیٖنی فِطرت. فِطرت چھُ اَکھ سُہ اَکھ غٲر مٲدی اَکھ وجوٗدا, اَکھ غٲر مٲدی, وۄنۍ چھُس بہٕ لفظ وجوٗد اَتھ رَلاوان. ییٚلہِ غٲر مٲدی چھُ تہٕ وجوٗد آسُن چھُ بہرحال اَکھ, یہِ چھِ اَکھ فِلَسافِکَل مسلہٕ اَکھ. یہِ چھِ میٛانہِ زَبٲنۍ ہٕنٛز تنٛگی کہِ مےٚ کوٚر وجوٗد استعمال لفظ. فِطرت یُس چھَنہ سُہ چھُ مطلب آب چھُ, آب فِطرتَن کَتھ چھِ آب وَنان. آب چھُ آسان بے رنٛگ, بیٚیہِ چھُ آسان بے مَزٕ, بیٚیہِ چھُ آسان بے مُشک. فِطرتی طور یہِ چھُ چٮ۪نَس لَگان, یہِ چھُ صحت بخش آسان, اَمہِ سۭتۍ چھَلون پَلو, یہِ چھُ مَل کَڑان. پَتہٕ چھُ بیٛاکھ آسان مٲلہٕ آب, گَنٛدٕ آب, تَتھ چھُ بعض اوقات واریاہَس کالَس تھٲوِنۍ, مَزٕ تہِ گژھِ تَتھ خراب, رنٛگ تہِ گژھٮ۪س خراب. أسۍ چھِ وَنان اَمِچ فِطرت گٔے تبدیٖل. فِطری طور چھُ آب یی فِطرتَن. یُس سُہ فِطرت چھَنہ چیٖزَن ہُنٛد اَصٕل یُس یَتھ پٮ۪ٹھ تِم اللہ تعالیٰ ہَن پٲدٕ کٔرمٕتۍ چھِ, سُے فِطرت یُس چھَنہ اَصلی چھُ اَصٕل, اَصٕل مَذہب چھُ سُے, اَصلی دیٖن چھُ سُے. ریٚلِجَن لفظ یُس چھُنہ یہِ چھُ مِس نامَر, چوٗنٛکہِ وۄنۍ چھُ یہِ استعمال گژھان ریٚلِجَن. اِسلام خٲطرٕ چھُ اَصلی دیٖن گوٚمُت استعمال. بہٕ وَنہٕ وۄنۍ ییٚتھۍ پیراہَس منٛز یُس وٕنکٮ۪نَس اِسلام چھُ مُسلمان, اِسلام یُس اللہ تعالیٰ ہَن تَمام أمبیاہَن حق عطا کوٚر, تٔتھۍ چھِ وَنان اِسلام. تَوَے چھُنہٕ مطلب یِمو لوٗکو پنٛنٮ۪ن بانیانہِ مذہبَن کُنَتھ مذہبَن ہٕنٛدۍ ناو تھٲے. مذہبُک کانٛہہ پیغمبر آو, لُکو کوٚر مذہب تٔمۍسٕے کوٚر منسوٗب, تھووا سُے ناو. لیکِن نبی علیہ الصلوۃ والسلام ییٚلہِ آے, تِمو تھوٚو نہٕ مذہبَس پانَس کُن ناو کینٛہہ. مثلاً تہٕ یہِ چھِ لُکھ کَران استعمال, مِثال کے طور پَر محمدَنِزم چھِ وَنان لوٗکھ, تِم چھِ یہِ گوٚو زَبردٔستی, یہِ نہٕ مُسلمان تسلیٖم چھِ کَران کینٛہہ تہِ تِمَن کُن کَرُن منسوٗب, محمدَنِزم, محمدَن لا, شریعتِ اِسلامیہ. لیکِن قۄرانِ مجیٖد چھُ مُسلمان وَنان ہُوا سَما کُمُل مُسلِمی, تُہۍ چھُو ناو مُسلمان. اور تُہۍ چھُو حٲرانگی ہٕنٛز کَتھ, یِہوٚے ناو چھُ حضرت نوح علیہ السلامَس تہِ یِوان تھاونہٕ, یِہوٚے ناو چھُ حضرت اِبراہیٖمَس تہِ یِوان تھاونہٕ مُسلمان, اور یِہوٚے ناو چھُ تَمام نبیَن ہٕنٛدٮ۪ن ماننہٕ والٮ۪ن آمُت تھاونہٕ مُسلمان. وۄنۍ مُسلمان یہِ چھُنہٕ کانٛہہ قومی یا کانٛہہ کُنہِ گرُپَس ناو کینٛہہ, یہِ چھُ حقہٕ کِس پیروکارَس آمُت تھاونہٕ ناو. حقُک یُس پیروکار چھُ آسان سُہ چھُ تِتھٕے پٲٹھۍ پانہٕ پَکان یِتھ پٲٹھۍ حق پَکان چھُ, اِسلیے چھُنہٕ تٔمِس منٛز تعصُب گژھان. یُتھُے تعصُب آو نہ, یہِ چھُ اَنہِ گوٚٹ, یہِ اِنسان ہیٚکی نہٕ حق وٕچھِتھ. تعصُب چھُ اَکھ پَردٕ اَکھ, یہِ کَتہِ ہیٚکہِ حق وٕچھِتھ اِنسان. تو حق تہٕ حقُک پیروکار چھُ ہر اِنسانَس بابتہٕ چو نظرو وٕچھان, اور تٔمِس سُے مقام دِوان یُس مقام تٔمِس اللہ تعالیٰ ہَن دِنہٕ چھُ. یہِ چھُ اِسلامَس چھُ آمُت وَننہٕ, یہِ ہَسا چھُ اعتدالُک مذہب, عدلُک مذہب. بعض لُکو چھُ وَنان اگر تُہۍ
اسلام أکِس لفظس منٛز ؤنِو سُہ حظ چھُ ناو عدل، تِکیازِ پوٗرٕ کایِنات یُس فِطرت چھےٚ سُہ چھےٚ اصلی بیلنس کٔرمٕژ اللہ تعالیٰ ہن، اور پیٹٲرن چھُ تمیُک عدل، عدل بیلنس جسٹس وضع المیزان، اللہ تعالیٰ ہن ہسا کٔر میزان قٲیِم، یہِ کایِنات حظ چھُ سورُے عدلس پٮ۪ٹھ قٲیِم، انصافس تہٕ بیلنسس پٮ۪ٹھ قٲیِم، ییٚلہِ کایِنات چھِ عدلس پٮ۪ٹھ قٲیِم، اور یُس یہِ عدل چھُنا یہِ چھُ پوٗرٕ کایِناتُک تہٕ فِطرتُک مذہب، فِطرتُک مُسلمان، تَوَے چھِ قۄرانِ مجیٖدس منٛز اَتھ تہِ آمُت وَننہٕ کہِ یُس ہسا یہِ کایِنات چھِ زوٗن آفتاب چھُ وغیرہ یہِ ہسا چھُ مُسلمان، اَتینا طائعین، یِم ہسا چھِ مُتی خۄداے سٕنٛدۍ، یہِ فِطرت چھِ عدلس پٮ۪ٹھ، یہِ چھُ مُسلمان، اور اگر مُسلمان آسہِ نہٕ عدلس پٮ۪ٹھ کِہیٖنۍ سُہ چھُ یی نہٕ مُسلمان، سُہ کمہِ چیٖزُک مُسلمان چھُ تیٚلہِ؟ فِطرت چھِ أنٛدرٕ پانہٕ عدلس منٛز، ہر کانٛہہ جُز چھُ پَنٕنۍ پَنٕنۍ کٲم کران اور اعتدالس پٮ۪ٹھ چھِ قٲیِم فِطرت، یَتھ زِندگی منٛز اعتدال آسہِ نہٕ کِہیٖنۍ، تَوَے چھُ آمُت یَتھ اُمَتَس وَننہٕ اُمَتِ وسط، یہِ چھِ اعتدالس پٮ۪ٹھ مبنی، یہِ چھِ افراط و تفریٖط نِش بٔچِتھ اُمَت، ایٚکسٹریٖمو نِش چھِ یہِ بٔچِتھ اُمَت، اِسلیے اگر اِنسانَس مذہب بَنہِ کُنہِ ساتَن فینیٹِسِزمُک سبب بَنٮ۪س، ایٚکسٹریٖمِزمُک سبب بَنٮ۪س، نفرتُک تعصُبُک سبب بَنٮ۪س اور فِطرتَس پٮ۪ٹھ تھایَس نہٕ کِہیٖنۍ، تیٚلہِ تہِ چھِ مذہب بَنان زَبردست پرٛابلِم، مگر اَمہِ پَتہٕ تہِ وَنہٕ بہٕ یی کہِ یِم پرٛابلِم چھَنہٕ مذہبَس منٛز، یہِ پرٛابلِم چھِ یا تہٕ تِمَن نظریاتَن منٛز یِمَن اَسہِ ناو چھُ تھوٚومُت مذہب، یِم اِنسان سٕنٛدۍ اِختراعات چھِ، تہٕ یُس حق چھُ خۄداے سٕنٛدِ طرفہٕ آمُت سُہ چھُنہٕ، تَتھ منٛز چھَنہٕ یہِ پرٛابلِم، مثلاً بہٕ وَنو تۄہہِ اَکھ چیٖز، مثلاً حق چھُ اللہ تعالیٰ ہَن بَنوو مرد مرد اور زٔنۍ بَنٲوٕنۍ زٔنۍ، زٔنۍ چھِ پَنٕنِس وجوٗدَس منٛز اکھ کٲمِل فِطرتُک اکھ عکاس اکھ، مرد چھُ پَنٕنِس وجوٗدَس منٛز اللہ تعالیٰ سٕنٛدِ تخلیٖقُک اکھ شاہکار اکھ، اور أمۍ سٕنٛز فِطرت یِتھ پٲٹھۍ بَنٲومٕژ چھِ خۄدایَن تٔمۍ، سُہ چھُ پَنٕنہِ جایہِ اکھ مُکمل اکھ تکمیٖل اکھ تَتھ منٛز، لیکِن اگر اِنسان تہٕ مطلب یہِ اِنسان ییٚمۍ سٕنٛدۍ زٕ روٗپ چھِ زٔنۍ تہٕ مرد، اگر یِم یہِ زٔنۍ آسُن یا یہِ مرد آسنہٕ کِس بُنیادَس پٮ۪ٹھ یہِ اعتدال ختم کَرَن دُنیاہَس منٛز، یہِ بیلَنس ختم کَرَن دُنیاہَس منٛز، یہِ چھُ خۄداے سٕنٛدِس فِطرتَس خِلاف اور تَوَے چھُ یہِ مذہبَس تہِ خِلاف، وۄنۍ بعض اوقات چھِ أسۍ مذہب کِس ناوَس پٮ۪ٹھ یا تہٕ صحیح مذہب کِس ناوَس پٮ۪ٹھ یا تہٕ حرکت غلط کَران، تیٚلہِ تہِ چھُ مذہب بدنام گژھان، یا تہِ چھِ أسۍ ہر کُنہِ تَتھ چیٖزَس مذہب وَنان یُس نہٕ مذہب وَننَس لایقٕے چھُ، بہٕ مانے دیٖنہِ حق تَتھ وَننَس لایق چھُ کِہیٖنۍ۔ ترٛیٚیِم چیٖز چھُ پَتہٕ ییٚمہِ ساتہٕ مےٚ یہِ ووٚن کہِ مذہب ہسا چھُ زٕ چیٖز، مذہب ہسا چھُنہٕ میٛانہِ پوٗرٕ تشخصُک اَصلی بَنان اَکھ یِہے ڈِفاین کَران کینٛہہ، بٔلکہِ میٛانہِ وجوٗدُک اَکھ حِصہٕ چھُ، تشخصُک اَکھ، مذہب تہِ چھُ اَکھ تشخصُک حِصہٕ اَکھ۔ اَتہِ کَرٕ بہٕ بیٚیہِ عرض یہِ کہِ مثلاً اگر أسۍ اِسلامٕچ کَتھ نِمو، اِسلام چھُ مثلاً اِنسٲنی زِندگی ہِنٛدۍ کیٛاہ کیٛاہ ہٮ۪کَن پہلوٗ ٲسِتھ، اَکھ چھُ سون عقیٖدٕ نظریہ آسان، بیٚیہِ چھُ اِنسان سُنٛد مِثال کے طور پَر معاملات وۄتھُن بِہُن، اِنسان سُنٛد معاشرت چھِ، سوشَل لایف چھِ، اِنسان سٕنٛز خانگی زِندگی چھِ، فیملی لایف چھِ، مول موج، بیٚنہِ بوے، رِشتہٕ چھُ، تعلُق چھُ، سیاست چھِ، یِم سٲری اِنف کَمپٕلیٖٹ سٲرٕے زِندگی نِمو أسۍ، اگر أسۍ یَتھ وَنو مذہب کہِ یہِ مےٚ پَنُن اَکھ بِلیٖف سِسٹَم آسہِ یہِ چھُ مےٚ پانَس تامَتھ، سوشَل لایف چھِ نٮ۪برٕ کَنۍ الگ اَکھ چیٖز کَران، تیٚلہِ چھِ یہِ تِمَن مذہبَن پٮ۪ٹھ یقیٖنَن فِٹ گژھان یِم مذہب محدوٗد اِنسٲنی نظریات چھِ زیادٕ کھۄتہٕ زیادٕ اِنسانَس کینٛژھن رِچوَلَن ہٕنٛز تعلیٖم دِوان، بیٚیہِ اَکھ پَنُن اَکھ پٔرسٕنَل ایٚکٕسپیٖریَنٕس کیٛاہ آسہِ تَمِچ سُہ ہیٚکہِ تٔمِس پٮ۪ٹھ فِٹ گٔژھِتھ۔ لیکِن یَتھ أسۍ وَنو خۄدایہِ سٕنٛز ہِدایت، ییٚمۍ اللہ تعالیٰ ہَن اِنسان بَنوو اور تَمام کٲمِل اِنسان بَنووُن، ییٚمۍ اللہ تعالیٰ ہَن کایِنات بَنٲو اور مُکمل کایِنات بَنووُن، ییٚمۍ اللہ تعالیٰ ہَن اِنسان بَنوو تہٕ اِنسان سٕنٛدِ زِندگی ہِنٛدۍ سٲری پہلوٗ کِتھ پٲٹھۍ کَرِ نہٕ خۄداے تِمَن منٛز رہنمٲیی کینٛہہ، یُس مذہب اِنسان سٕنٛدِ زِندگی ہِنٛدٮ۪ن تَمام پہلوَن، سونٛچَس تہِ، فِکرِ تہِ، عملہِ تہِ، تعلُقاتَن تہِ، معاملاتَن تہِ، وۄتھنہٕ پٮ۪ٹھ شۄنٛگنَس تام اور شۄنٛگِتھ تہِ پَتہٕ وۄتھنَس تام، یُس تَمام چیٖزَن منٛز رہنمٲیی خۄداے سٕنٛز ہِدایت کَرِ، تَتھ کِتھ پٲٹھۍ ہٮ۪کہٕ بہٕ ؤنِتھ کہِ یہِ ہسا چھُ میٛانہِ
آیڈینٹی ہُنٛد صرف اکھ حِصہٕ اکھ، سٲرٕے آیڈینٹی نہ سا چھُنہٕ یہِ میون کینٛہہ، بس تیٚلہِ ہیٚکہِ سُے ؤنِتھ ییٚمِس نہٕ اصل اصلی کٲمِل دیٖنُک تعارُف چھُ تیٚلہِ کینٛہہ. تیٚلہِ چھُ یہِ اکھ ویسٹُک اکھ یُس نظریا چھُ مذہبُک، یا تِمن بعض اوقات تِمن مُسلمانن ہُنٛد تہِ چھُ یہِ نظریا یِم ویسٹٕکہِ نظریا سۭتۍ مُتٲثر گٔژھِتھ مذہبس اکھ محدوٗد اکھ جاے دِنہٕ خٲطرٕ مُشکِل سان تیار گٔمٕتۍ چھِ. تَتھ چھُ بُنیٲدی بدل چیٖز، ویسٹس منٛز چھِ اکھ پنٕنۍ پرابلِم اکھ تہِ، تَتہِ چھُ تِمن بِچارن، تِمن چھُنہٕ گۄناہ تہِ کینٛہہ. تَتہِ روٗز مذہبٕچ یُس تَتہِ تاریٖخ روٗز، سُہ روٗز تھوڑا بَڑٕ بیانک روٗز تَتہِ. تَتہِ گٔے یِم چیٖز مذہب کِس ناوَس پٮ۪ٹھ گٔے، یَتھ قۄرانِ مجیٖدَن ووٚن نہ احبار، روحبان، یِم بعض اوقات مذہبَس ٲسۍ کامَرشَلایز تہِ کَران، یِم چھِ قۄران چہِ کَتھٕ، یہِ چھُ بہرحال پنٛنہِ جایہِ حقیٖقت. اور پَتہٕ چھِ تاریٖخ اَسہِ یہِ کہِ اَسہِ وٕچھ، تُہۍ وٕچھِو گیلیٖلیوَس سۭتۍ کیٛاہ آو کَرنہٕ، تٔمۍ ووٚن أکیٛاہ نَسا زٔمیٖن چھےٚ نَژان آفتابَس أنٛدۍ أنٛدۍ. اَمہِ برونٛٹھ اوسُکھ ووٚنمُت نَسا آفتاب چھُ نَژان زٔمیٖنَس أنٛدۍ أنٛدۍ، جِیو سٮ۪نٹرٛک تھیوری. اور قۄرانِ مجیٖدَن چھُ تَتھ لفظَس اَتھ ووٚنمُت مُضاحات. بدقٕسمتی چھِ أسۍ چھِ واریاہَن چیٖزَن منٛز جلدی وَنان چھِ أسۍ ہے جذبٲتۍ گژھِ نہٕ گژھُن، مگر أسۍ چھِ جذباتنٕے منٛز یِتھ واریاہ کَتھٕ ژھٕنان تِم کٔرِتھ یِمَن نہٕ بُنیادٕے چھِ آسان کُنہِ. قۄرانِ مجیٖدَن یُس لفظ ووٚن نہ مُضاحات، یُضاہی اوٗنا قول الذین کفروا، سُہ چھُ قۄرانِ مجیٖد وَنان تٔمۍ یُس ویسٹَس منٛز مذہب اوس. یہِ مُضاحات لفظ ییٚلہِ تُہۍ اَمیُک اَتھ سٔنِو پوٗرٕ پٲٹھۍ، اَمیُک مطلب گوٚو اگر دُنیاہَس منٛز حقیٖقت کِس ناوَس پٮ۪ٹھ کانٛہہ کَتھ یی علمہٕ کِس ناوَس پٮ۪ٹھ پرٛوجَکٹ کَرنہٕ، مگر سُہ آسہِ نہٕ حقیٖقت کینٛہہ. اور مذہب وٲلۍ طبقہٕ وٕچھَن، چوٗنٛکہِ اَتھ گوٚو واریاہ اٮ۪ڈوَٹایز، لُکو ہا کٔر یہِ تسلیٖم یہِ کَتھ، وۄنۍ اگر أسۍ روٗدۍ پَتھ، اَسہِ دوٚپ نَسا أسۍ چھِنہٕ یہِ کَتھ مانان کینٛہہ، تیٚلہِ یی سون مذہب ماننہٕ بیکوٲڈ. یہِ پرٛابلِم چھِ ٲسمٕژ تَمہِ ساتہٕ. اِسلیے یہِ بیکوٲڈنٮ۪س پانَس پٮ۪ٹھ گٔژھ نہٕ مےٚ یِنۍ کینٛہہ، مےٚ گٔژھ نہٕ لُکھ وَنٕنۍ بیکوٲڈ. بہٕ چھُس وقتی طور پَر یہِ غلط علمہٕ کِس ناوَس پٮ۪ٹھ جہالت مذہب کِس رنٛگَس منٛز قبوٗل کَرنہٕ خٲطرٕ گژھان تیار، پَتہٕ چھُس بہٕ دِوان اَتھ مذہبی سینٛکشَن اَکھ. ییٚمہِ ساتَن یہِ وَننہٕ آو نہ کہِ آفتاب چھُ نَژان زٔمیٖنَس أنٛدۍ أنٛدۍ، جِیو سٮ۪نٹرٛزم، تَمہِ ساتَن آو یہِ تیوٗت پرٛوجَکٹ کَرنہٕ کہِ یہِ دوٚپُکھ پَتہٕ یہِ ہَسا چھُ بایبٕلُک اَکھ عقیٖدٕ اَکھ. پَتہٕ ییٚمہِ ساتَن گیلیٖلیو آو، ٹیلِسکوپ بَنٲو تٔمۍ، تٔمۍ دوٚپ نہ یہِ چھُ غلط. تَمہِ ساتَن آو پَتہٕ سُہ یُس اِنکوِزِشَن اِدارٕ اوس پَتہٕ تِمو، سُہ آو پَتہٕ تٔتھۍ منٛز تٔمِس ٹرٛایل چَلاونہٕ، تہٕ تِم ٲسۍ کَران ٹرٛایل اوس چَلان کہِ جسٹیس چھُ اَٹَر کَران بٕلاسفیٖمی، بیٚیہِ آیہِ پَتہٕ تٔمۍ سٕنٛدۍ واریاہ چیٖز تہِ تٔمِس رَلاونہٕ. تہٕ اِسلیے یِم تحقیٖق ٲسۍ کَران، ساینسی تحقیٖقات ٲسۍ کَران، فرٛی تھِنٛکٲرٕس ٲسۍ، تِمَن آو تَمہِ ساتہٕ وَننہٕ کہِ یِم حظ چھِ بٕلاسفیٖمَس یِم کَتھٕ کَران، تہٕ تِم آیہِ تَمہِ ساتَن پَتہٕ پٔرسِکیوٗٹ کَرنہٕ. برٛونو آو زِندَے زالنہٕ تہٕ پنٛنٮ۪ن کینٛژھن خیالاتَن منٛز، نَتہٕ ٲسۍ تِم بٔڑۍ ساینسدان. تَتہِ لوگ پَتہٕ تِمو ساینسدانو، تِمو اہلہِ علمو، سونٛچَن سَمجھنو والیو اہلہِ عقلو ژَلُن. تَمہِ ساتہٕ سُہ اوس ڈارٕک ایجِز یوٗرپَس منٛز. تِم ژٔلۍ پَتہٕ مُسلمان مُلکَن منٛز، سپین ژٔلۍ تِم، یوٗنیورسٹی آف کاڈووا ٲس تَتہِ، گرٛناڈا اوس تَتہِ، علمٕچ روشنی ٲس تَتہِ تَمہِ ساتَن، سُہ اوس گولڈَن پیٖرِیَڈ مُسلمانَن، تِکیٛازِ قۄرانِ مجیٖدَن اوس تحقیٖق، علم وغیرہ یہِ زَبردَست پٲٹھۍ سَمجھومُت، ہیٚچھنومُت. چِنانچہِ پَتہٕ آیہِ تِم واپَس، فرٛٮ۪نٛچ ریولیوٗشَن آو پَتہٕ 18th century منٛز، یَتھ أسۍ وَنان چھِ اٮ۪نلایٹٕنمٮ۪نٛٹ ایج. تَتھ کیٛاہ زیادٕ وَننہٕ اٮ۪نلایٹٕنمٮ۪نٛٹ، اٮ۪نلایٹٕنمٮ۪نٛٹ ٲسۍ یَتھ أسۍ روشَن خیٲلی ہُنٛد دور چھِ وَنان، روشَن خیال ٲسۍ تٔسۍ وَنان یُس پَتہٕ ہیٚمہِ مذہب کہِ ہیٚمہِ تَشَدُد نِش تہٕ جہالتہٕ نِش نٮ۪بَر نیرِ. تٔسۍ حظ چھُ اِسلیے روشَن خیال، یُس نَسا اَتھ تنٛگ تہٕ اَتھ علم دُشمَن مذہبَس مانَن وول آسہِ کینٛہہ، سُے گوٚو روشَن خیال. یِژھ تاریٖخ چھَنہٕ اِسلامَس روٗزمٕژ کینٛہہ، کُنے جایہِ چھَنہٕ یِژھ تاریٖخ اِسلامَس روٗزمٕژ. مطلب سۄ اَسہِ چھِ اَکھ پرٛابلِم سانٮ۪ن سٹوٗڈَنٹَن تہِ اَتھ گژھان، بٔلکہِ تِمَن تہِ یِم علمُک دعوا کَران چھِ، پَتہ چھَنہٕ تِمَن کِہیٖنۍ، نہ چھِ تِمَن پَتہ پوٗرٕ وٮ۪سٹٕچ تاریٖخ کیٛاہ چھِ تہٕ نہ چھِ تِمَن پَتہ اِسلامٕچ تاریٖخ کیٛاہ چھِ. تِم چھِ یَکدَم ہُہ تاریٖخ فِٹ کَران اِسلامَس پٮ۪ٹھ، مثلاً پرٛوٹٮ۪سٹَنٹِزم چھُ کِرٛسچینِٹی منٛز، تَتہِ چھِ یُس زَن آرتھوڈاکٕس چٔرٕچ چھُ، آرتھوڈاکٕس چٔرٕچ چھُ تِژھٕ اِنٹَرپِرٛٹیشَنٕز کَران مذہبی کِتابہِ یُس علم تہٕ حقیٖقت چھِ روشنہِ منٛز اَن اٮ۪کسٮ۪پٹیبٕل چھُ. تَتہِ گوٚو پرٛوٹٮ۪سٹَنٹِزم کھڑا.
مگر اِسلامَس منٛز چھُنہٕ کُنے جایہِ تاریٖخَس منٛز پرٛوٹَسٹَنٹیٖزم کُنے جایہِ. اِسلامَس منٛز چھُ وٕنکیٚنَس تہِ أسۍ وٕچھان کہِ صحابَے کِرامٕے چھِ اِسلامٕکۍ اَصٕل سَمجاوَن وٲلۍ. نبی علیہ الصلوۃ والسلامو پٮ۪ٹھ چھُ دیٖن محفوٗظ, صحابہ کِرامو سَمجو سُنت, یہِ چھُ عملَن تہِ تہٕ علمَن تہِ محفوٗظ. اِما فُقہا مُفَسِریٖن مُجتہدیٖن, یہِ چھُ محفوٗظٕے. اَگر أسۍ یہِ سوال تُلان چھِ, ہے وٕنکیٚنَس نہ سا چھِنہٕ پَتہٕ یہِ دیٖنَس کُس کَرِ اِنٹَرپرٛٹ, وٕچھ اَتھ منٛز چھِ ساروی کھۄتہٕ بے خبری ہٕنٛز کَتھ یہِ کہِ أسۍ چھِ سَمجھان کہِ یہِ اِنٹَرپرٛٹیشَن ہَسا چھِ اِسلامَس بُنیدی کَرنَے روٗزمٕژ, یہِ ہَسا چھُ وٕنکیٚنَس کُس تامَتھ بَدَل کَران, کُس تامَتھ پوپ ہَسا چھُ بِہِتھ سُہ چھُ کَران اِنٹَرپرٛٹیشَن. گویا اَسہِ توٚر نہٕ فِکرے کہِ یِمَن مذہبَن ہٕنٛز تٲریٖخ وٕچھِتھ أسۍ یہِ وَنان چھِ, تَتہِ چھِنہٕ ٹٮ۪کٕسٹَے محفوٗظ کینٛہہ. بہٕ چھُس نہٕ یہِ خۄدا رٔچھِن کانٛہہ اِلزام لَگاوان کینٛہہ, یہِ چھِ تِم حقٲیق. اگر وَنو یِم حقٲیق تہٕ اَتھ چھُ کانٛہہ سا پَتہٕ وَنان یہِ ہَسا گٔے ریٚلِجَس بیشِنٛگ, یہِ ہَسا گوٚو ایٚکٕسکلوٗسِوِزٕم. یہِ چھِ یِم چھِ قۄرٲنی حقیٖقت. وۄنۍ کُس مانہِ یِم نہٕ مانہِ, قۄران چھُ اَسہِ یِم تعلیٖم دِوان بحثیت مُسلمان, تو تاریٖخ تہِ چھِ أمِس ثبوٗت دِوان. اور تِم لُکھ یِم یِمَن مذہبَن ہٕنٛدۍ مانَن وٲلۍ چھِ تِم تہِ چھِ وَنان کہِ پیور اینڈ پرٛسٹن اَنڈِسٹاٹِڈ ٹٮ۪کٕسٹ اَسہِ تام واتُن, یہِ ہٮ۪کو نہٕ أسۍ دعوا کٔرِتھٕے. یِتھ پٲٹھۍ قۄرانِ مجیٖد چھُ ووتمُت اِن اِٹس پیور فارم, تہٕ تَتہِ چھُ اِنٹَرپرٛٹیشنَن ہُنٛد یہِ سوال گژھان. ییٚتہِ چھُنہٕ سُہ سوال اَسہِ. اِسلامَس منٛز چھے نہٕ پاپیسی, کٕلَرجی چھے نہٕ کُنہِ جایہِ. تاریٖخ چھِ گواہ اِسلامَس منٛز چھِنہٕ کٕلَرجی کُنے جایہِ. ییٚمہِ سٕنٛز تہِ اِنٹَرپرٛٹیشَن نبی علیہ الصلوٰۃ والسلامَن ہٕنٛدِس دیٖن سُنت یِتھ پٲٹھۍ تِمو دیٖن سَمجھو, قۄران سَمجھو, صحابو سَمجھ, یُس تَتھ قریٖب آسہِ تَتھ مُوٲفِق آسہِ, تَمہِ مَتہٕ ٲسِن کُنے جایہِ کٲنٛسہِ کانٛہہ ٹرٛیڈِشنَل اَندازَس منٛز علم کوٚرمُت حٲصِل, سُہ چھُ ایٚکسیپٹیبٕل آسان. تَتھ برعکس ٲسۍتَن کانٛہہ ٹرٛیڈِشنَل اَندازَس منٛز کوٚرمُت, اگر سُہ آسہِ نہٕ ایٚکسیپٹیبٕل, سُہ چھُنہٕ یَکدَم بِلکُل یِوان ایٚکسیپٹ کَرنہٕ کِہیٖنۍ. ییٚتہِ چھُنہٕ سُہ کانٛہہ ریٚلِجَس سٕپیشَل پِرٛولیجِڈ کَلاس چھُ یی نہٕ اِسلامَس منٛز. ییٚتہِ چھُ علمَس اَصلی ویلیوٗ. تاریٖخ چھِ تی, مےٚ ووٚن گۄڈَے مُسلمان کیٛاہ کَرَن, اَسہِ چھُنہٕ تَتھ سۭتۍ غرض کِہیٖنۍ. کیٛاہ اِنَسٹِٹیوٗشَنٕز, کیٛاہ لیگیسیٖز, کیٛاہ اِسلامُک علمی سرمایہِ چھا موٗجوٗد, سُہ چھُ موٗجوٗد. اللہ تعالیٰ ییٚلہِ ووٚن بہٕ تھاوَن قۄران محفوٗظ, تیٚلہِ چھِ قۄرانٕچ تشریح تہِ یُس حضوٗرو کٔر, سُنت تہِ, سُہ چھُ محفوٗظ. اَسہِ چھِ پرٛابلِم گژھان آزٕ, اَسہِ منٛز چھِ واریاہ تِم مُسلمان یِمہٕ پَران چھِ ہِسٹری ویسٹٕچ, ویسٹٲرٕن تَمہِ ریٚلِجَنٕچ, سُہ سٲرٕے تِمَن اِنَسٹِٹیوٗشَن ہٕنٛز تاریٖخ, پَتہٕ چھِ سُے عٲنَکھ لاگان تہٕ پَتہٕ چھُ ایٚوری تھِنٛگ لُکٕس پیل چھُ ٹُو اےٚ جانڈِسٕڈ پیشَنٛٹ گژھان پَتہٕ, سُہ چھُ گژھان پَتہٕ. وَرَم مۄخصَرَن ییٚلہِ ییٚمہِ ساتَن مذہب بہٕ حقی حق بَنان چھُ میون, یہِ چھُ مےٚ پَتہٕ گَوٲرٕن کَران میٛانہِ اِموشَنٕز تہِ, یہِ چھُ مےٚ پَتہٕ گَوٲرٕن کَران میون تَشَخُص تہِ, میون وجوٗد تہِ. مطلب بہٕ وَنو تۄہہِ, مطلب یوٚتامَتھ نہٕ اِنسان کٲنٛسہِ سَمجھِ توٚتام گژھِ نہٕ زٕہٕنۍ فٲصلہٕ لَگاوُن. مےٚ چھُ باسان یہِ کہِ مےٚ ذٲتی طور پَنٕنۍ کینٛہہ تجرُبات چھِ لۄکچار پٮ۪ٹھ روٗدمٕتۍ, بہٕ روٗدُس بَڑٕ سِکیپٹِسِزم مٔنٛزۍ گۄڈٕ واریاہَس کالَس, یوٚتامَتھ کہِ تَوَے نہ مےٚ گۄڈَے مےٚ چھِ کینٛہہ رِزٔرویشَنٕز حظ. بہٕ چھُس ڈیوٗڈِنَل اَلسَرُک پیشَنٛٹ تہِ روٗدمُت, تِکیٛازِ تَتھ دوران اوس بہٕ عجیٖب غریٖب تلاش منٛز آسان, بٔلکہِ کینٛہہ چیٖز بہٕ وَنہٕ نہٕ, تِم تہِ گژھن نہٕ عوامَس منٛز شِیَر تہِ گژھان مُشکِل کَرٕنۍ پَتہٕ, یِم مےٚ پٔرسٕنَل لایفہِ منٛز روٗدمٕتۍ چھِ تلاش تہٕ جُستجوٗوَس منٛز. اور توٚتامَتھ اوس مےٚ بِلکُل تی, واریاہَن ؤرۍیَن اوس مےٚ یی غٲلِب کہِ اِٹ اِز جَسٹ تھِنٛکِنٛگ وِچ میکٕس تھِنٛگٕس بیڈ آر گُڈ, یِتھ پٲٹھۍ اِنسان سونٛچہِ, یِم چھِ رِلیٹِو چیٖز آسان. پَتہٕ ییٚلہِ بعض اوقات اِنسانَس مِثال کے طور پر کینٛہہ چیٖز چھِ آسان, تِمَن وَنوٕے نہٕ أسۍ مذہب. مِثال کے طور پر کٲنٛسہِ چھُ کَشف گژھان, کٲنٛسہِ چھُ کانٛہہ پٔرسٕنَل ایٚکٕسپیٖریَنٕس گژھان, کٲنٛسہِ چھُ اِلہام گژھان, مگر أسۍ چھِ أمِس پٔرسٕنَل, یہِ چھُیی نہٕ مذہب, یہِ ہٮ۪کو نہٕ بیٚکِس پٮ۪ٹھ تھوٗپِتھ أسۍ کینٛہہ. مذہب چھُ صاف اَسہِ نِش, دیٖن چھُ اَسہِ نِش صاف, حقیٖقت چھِ اَسہِ نِش صاف. بہٕ یِم ہَما تہِ چھُ قۄرانِ مجیٖد وَنان یہِ کہِ تَمہِ پَتہٕ تہِ اگر ژٕ کُنہِ چیٖزَس چھُکھ حق مٲنِتھ کَران قبوٗل, یہِ ہٮ۪کہِ نہٕ ژٕ تھوٗپِتھ بیٚیہِ کٲنٛسہِ پٮ۪ٹھ کینٛہہ. یُس یہِ لا اِقراہ فی الدیٖن چھُنہ قۄرانِ مجیٖدَس منٛز, یہِ چھُ اِنسٲنۍ سٕنٛزِ عقلہِ اللہ تعالیٰ, اِنسان سٕنٛدِس سونٛچَس تہٕ تلاشَس اللہ تعالیٰ کٲفی ویلیوٗ دِوان, کٲفی ویلیوٗ دِوان کہِ ژٕ ہٮ۪کَکھ نہٕ زَبردٔستی أنِتھ کانٛہہ وَلسا یہِ چھی قبوٗل کَرُن, کَلَس پٮ۪ٹھ کھَسہَس اِمپوز کَرہَس. اگر ژٕ تہِ کَرَکھ تہِ, تٔمۍ سُنٛد سُہ ایٖمان چھُ یی نہٕ ویلِڈ یوٚتام نہٕ أمۍ سٕنٛز عقل, أمۍ سُنٛد دٮ۪ماغ یہِ قبوٗل کَرِ. تَوَے یُس بہٕ چھُنہ آمُت لا اِقراہ فی الدیٖنَس وَنان قَد تَبَیَّنَ الرُّشْدُ مِنَ الْغَیِّ, کہِ گویا گویا ہِدایت تہٕ گُمرٲہی ہَسا چھِ واضح. گوٚو تیٚلہِ کیٛاہ چھِ چٲنۍ کٲم اگر ژےٚ چھی رِیَلایزیشَن گٔمٕژ,
چٲنۍ کٲم چھِ تیٚلہِ ژٕ گژھکھ یہِ رِیَلایزیشنہٕ پَتہٕ تِتھ پٲٹھۍ کَرُن ایٚکٹ, تِتھ پٲٹھۍ کَرُن کَلام, تِتھ پٲٹھۍ یُن پیش کہِ ییٚمِس یہِ تلاش چھِنہ ژٕ گژھکھ تٔمِس اَتھ بارَس منٛز زَبردست رہنما بَنُن کہِ سُہ تہِ کَرِ رِیَلایز کہِ حق کیٛاہ چھُ تہٕ ناحق کیٛاہ چھُ. چٲنۍ کٲم چھِ تِژٕے یٲژَن أمِس رِیَلایزیشنَس منٛز مَدَد کَرُن, نہ کہِ اِمپوز کَرُن کانٛہہ چیٖز. ییٚلہِ اِمپوز کَرنٕچ کَتھ چھِنہ یِوان مذہبَس منٛز, اَمہِ وِزِ تہِ چھُ مذہب پرٛابلِم بَنان. اِمپوز کَرُن, نہ یہِ چھی ژےٚ سونٛچنُک حق چھُ پرٛٮ۪تھ کٲنٛسہِ, یوٚتانۍ سُہ سونٛچہِ توٚتام چھُ ٹھیٖک, وٕنہِ مانُن نہٕ سُہ أسۍ مذہب کِس دٲیرَس منٛز کینٛہہ یوٚتانۍ نہٕ تٔمِس رِیَلایزیشَن گژھِ. کٲمِل ایٖمانَس منٛز چھُنہٕ سُہ وٕنہِ, لیکِن تٔمِس پٮ۪ٹھ ہٮ۪کو نہٕ أسۍ اِمپوز تہِ کٔرِتھ کینٛہہ. سُہ چھُنہٕ کٲشِر پٲٹھۍ وَنان مارُن ووت نہٕ سُہ کینٛہہ, تیٖژاہ ہن چھےٚ. لیکِن یہِ ہٮ۪کو نہٕ أسۍ ؤنِتھ کینٛہہ کہِ مثلاً ییٖژاہ رَوادٲری تہِ ما ہیٚکہِ اِنسان حق کِس معاملَس منٛز, مثلاً زٕ گٔے ژور, مگر بہٕ چھُس یوٗت روادار, کانٛہہ چھُ وَنان زٕ گٔے پانٛژھ, بہٕ چھُس یِتہِ تسلیٖم کَران. نہ, اگر بَچہِ چھُ وَنان زٕ گٔے ترٛےٚ, بہٕ چھُس أمِس بَچہِ سَمجِتھ أمِس پٮ۪ٹھ تیُتھ شفقت کَران کہِ یوٚتام أمِس ییٖژاہ عقل چھِ ڈیٚولَپ گژھان کہِ یِتہِ چھُ وٕ سَمجان کہِ زٕ گٔے ژور, تور تَمہِ ساتہٕ چھُس بَڑٕ شفقت سان بہٕ أمِس رَٹان نالہٕ مَتہِ تہٕ یہِ چھُ واتان پانَے تَتٮ۪تھ أمۍ اَمہِ کِس ہیٚکِتھ. اِنسان چھُ یَلہٕ ترٛاوُن یہِ واتہِ حقیٖقتَس تام, اور حقیٖقتَس تام واتنَس منٛز یِم چیٖز أمِس سَپوٹ گژھن کَرٕنۍ, تِم چھِ أمِس رِیَلایزیشَن ییٚمِس گٔے تِم چھِ أمِس پرٛووایڈ کَرٕنۍ. لیکِن اگر أمِس گۄڈَے دوٚگ نہ کَلہٕ اِمپوز کوٚرنَس, پَردٕ تُلِن نہٕ أمِس, حِجاب تُلِن نہٕ أمِس کینٛہہ, رِیَلایزیشَن گژھِ نہٕ کینٛہہ, تُہۍ چھِنہٕ اِسلامَس منٛز یہِ آمُت کَرنہٕ کینٛہہ یوٚتامَتھ نہٕ رِیَلایزیشَن گژھِ. چوٗ تُہۍ وٕچھِو نبی علیہ الصلوٰۃ والسلامَن برونٛٹھ کَنٮ۪تھ چھِنہ غٲر مُسلِم یِوان, اور حضوٗر علیہ الصلوٰۃ والسلام کوٗتاہ احترام چھِ تِمَن کَران, قۄران چھِ بوگناوان بوزناوان, یَلہٕ چھِ ترٛاوان, زَبردٔستی چھِنہٕ کَران. اَکھ چیٖز چھُ یہِ. دوٚیِم چیٖز چھُ یہِ کہِ وۄنۍ چھِ اَسہِ اَکھ بَدنصیٖبی گٔمٕژ یہِ کہِ اَسہِ منٛز تہِ چھِ واریاہ بٲے سٲنۍ مُسلمان سٲنۍ, تِہِنٛدِس دِلَس, تِہِنٛزَن نیتَن, تِہِنٛدِس سونٛچَس پٮ۪ٹھ ہٮ۪کو نہٕ أسۍ کٕہٕنۍ فٲصلہٕ دِتھ, تِکیٛازِ سُہ چھُ اَکھ أنٛدرُک معاملہٕ, سُہ چھُ اللہ تعالیٰ سٕنٛدِس اَتھَس منٛز. واریاہ بٲے چھِ تِم تہِ آسان اَسہِ منٛز یِمَن مذہبُک زَبردَست دَرد آسان, بٔلکہِ بہٕ وَنہٕ یِتھ پٲٹھۍ کہِ تِم چھِ أنٛدرٕ آسان مذہبُک دعوا کَرَن وٲلۍ, مذہبی آسنُک دعوا کَرَن وٲلِس کھۄتہٕ زیادٕ مذہبی. اچھا, یہِ تہِ چھِ اَکھ کَتھ وَنو تۄہہِ, أسۍ چھِ وَنان بعض اوقات یہِ کہِ مذہبیت ہَسا چھِ زَبردَست اَکھ پرٛابلِم. اگر مذہبیت یَتھ وَنو نہ کہِ مطلب یہِ بہٕ أتھۍ پٮ۪ٹھ اوسُس عرض کَران, اِمپوز کَرُن تہٕ اور یَکدَم اَکھ تِژھ کَمپاٹمٮ۪نٛٹلایزیشَن کَرٕنۍ ییٚتہِ أسۍ اِنسانَن سۭتۍ برتاو چھِ کَران یُس نہٕ ہُہ عدلہٕ کِس بُنیادَس پٮ۪ٹھ چھُ برتاو آسان کینٛہہ, سُہ مذہبیت چھِ پٔزۍ پٲٹھۍ بَڑٕ نۄقصان دہ. تَمہِ ساتَن چھُ یہِ سورُے بَنان سُے اوپیَم آف ماسِز. تَمہِ ساتہٕ اگر یَتھ وَنو مذہبیت کہِ بہٕ چھُس یہِ کوٗشِش کَران, سیوٚد سادٕ لفظَن منٛز نہ مُسلمان سٕنٛدۍ پٲٹھۍ أکِس مطلب ٹھیٹھ مُسلمانَس برونٛٹھ کَنۍ چھُ کہِ اُدخلوٗ فی سِلمِ کافوک معنے یہِ کہِ نبی کریٖم صلی اللہ علیہ وسلم وٕچھَن اَسہِ زِندگی منٛز کانٛہہ تہِ رہنمٲیی تھٲومٕژ یُس نہٕ تِمو کٔرمٕژ چھِ. سُہ کیٛازِ آسہِ نہٕ مطلب معموٗلی مِسواک کَرُن, بوٗٹھ لاگُن, بوٗٹھ کَڑُن, تَتھ چھِ اہمیت پَتہٕ بَڑان ییٚلہِ نہ رِیَلایزیشَن گژھان چھِ. ییٚلہِ بہٕ یہِ وٕچھان چھُس کہِ اللہ تعالیٰ چھُ قۄرانِ مجیٖدَس منٛز فرمان لَقَد کانَ لَکُم فی رسول اللہ اُسوَتُن حَسَنہ, ییٚلہِ اَکھ مُسلمان چھُ وٕچھان حضوٗر علیہ الصلوٰۃ والسلامَن ہٕنٛز زِندگی چھِ مےٚ اُسوَتُن حَسَنہ, سُہ چھُ پَتہٕ وٕچھان کہِ حضوٗر علیہ الصلوٰۃ والسلامو کِتھ پٲٹھۍ چھُ غزہُک لُکمہٕ تُلمُت, بیت الخلا اَژُن, بیت الخلا نیرُن, سُہ چھُ پَتہٕ أکِس چیٖزَس پٮ۪ٹھ عمل کٔرِتھ اللہ تعالیٰ سٕنٛدِس دربارَس منٛز. عام نہ حظ عام, تُہۍ وٕچھتو عام مُسلمان یُس آسان چھُ أنٛدرٕ چھَس نرمی, نَدامَت, عٲجزی, اور حضوٗرَن ہٕنٛز اِتِبا, اِطاعت. ییٚتٮ۪تھ نیرو أسۍ نٮ۪بَر, یِم چھِ اَسہِ گۄڈنٮ۪تھ ییٚمہِ زَمانچہِ پرٛابلِم. یَتھ زَمانَس منٛز چھِنہ اَسہِ چَلینجِز واریاہ, ییٚلہِ اَسہِ پوٗرٕ سبق وغیرہ أسۍ چھِ وۄنۍ أنٛدرٕ یَژھان وۄنۍ رِکانسایل کَرُن. یُس سبق أسۍ پَران چھِ سُہ چھُ اَسہِ اَکہِ طرفہٕ نِوان, بیٚکہِ طرفہٕ چھُ مذہب, مذہبی جذبات, مذہبی احساسات, اِطاعت وغیرہ, سُہ چھُ اَسہِ أنٛدرٕ باسان کَنٹرٛڈِکٹ کَران. وجہ چھُ تَتھ یہِ کہِ اَسہِ چھُنہٕ آسان پَنُن مذہب تہِ سَمجمُت کِہیٖنۍ. مطلب بہٕ وَنو تۄہہِ یِم تہِ وٕنکیٚنَس اَسہِ پَنٕنۍ بٲے مطلب أکِس ماڈٲرٕن یَتھ کانٹیکسٹَس منٛز کَتھ کَران چھِ, پَتہٕ چھِ یا تہِ دِوان تِم دِوان اَسہِ رِفارمیشنُک مَشوَرٕ,
یا ری اِنٹرپرٹیشنُک مشورٕ. یا چھِ وَنان کہِ یَتھ حدَس تام ہسا چھُ مذہب ٹھیٖک, بِیونٛڈ دِس نہ سا چھُنہٕ مذہب ٹھیٖک کیٚنٛہہ. یہِ ہسا گٔے مذہبیت, یہِ ہسا گٔے ریلِجیوسِٹی, یہِ ہسا چھُ گژھان اِنسانَس خٲطرٕ اکھ پرابلِم بَنان. مذہبس دِیو سا تُہۍ بَس اکھ حد اکھ, اَمہِ حدٕ نٮ۪بر مہ سا چلٲیِو تُہۍ مذہب کِہینۍ. پرابلِم چھِ یہِ کہِ تِمن چھِنہٕ بُنیٲدی, اکھ طرف ووٚن مےٚ تِمن چھِنہٕ مذہبٕچ پوٗرٕ یہِ پتہ کہِ, دوٚیِم طرف چھُ یہِ کہِ تِم چھِنہٕ ہٮ۪کان پَنُن یہِ تِمو پوٗر تہٕ یُس تِمن ایٖمان چھُ تِم چھِنہٕ اَتھ ہٮ۪کان أنٛدرٕ بُنیٲدی رِکانسایل کٔرِتھ کِہینۍ. یہِ چھِ آسان تِہنٛز پرابلِم. اگر تِمن أنٛدرٕ یہِ رِکانسایل گژھِ نہ گژھِ تِمن پوٗرٕ مذہبس پٮ۪ٹھ پَکنَس منٛز پرابلِم, نہ گژھِ تِمن پوٗرٕ علمٕچ روشنی منٛز یہِ کیٛاہ سا مطلب ریشنل چھُ, نہ گژھِ تِمن سُہ ایٚکسیٚپٹ کرنس منٛز پرابلِم. سُہ گژھی نہٕ مُسلمانس پرابلِم, اِسلامس منٛز چھنہٕ سُہ پرابلِمٕے. پرابلِم چھِ اَسہِ یہِ کہِ ییٚلہِ نہٕ أسۍ یہِ أنٛدرٕ ریکنسایل چھِ ہٮ۪کان کٔرِتھ کِہینۍ. تَوے چھِ میٲنۍ تِم واریاہ بٲے یِم وٕنکیٚنس مطلب جدیٖد أکِس کانٹیکسٹس منٛز بِہِتھ کیٚنٛہہ مَشور مُسلمانن دِوان چھِ تہٕ تِمنٕے چھِ بُنیٲدی پرابلِم گژھان. اچھا پَتہٕ وٕچھ تِمن ہٕنٛز پرابلِم چھِ یہِ آسان کہِ علم چھُ آسان تِمن, بہرحال یہِ ہیٚکہِ اَسہِ سارنٕے, مطلب بہٕ وَنہٕ پَنُن, مےٚ چھُ ساروی کھۄتہٕ کَم علم, علمُک دعوا کَرُن گوٚو جہالت. لیکِن یہِ تہِ چھُ یہِ کہِ مطلب بعض اوقات چھُ ڈاکٹر بنٛد أمِس پیشَنٹَس وَنان کہِ ژےٚ ہسا چھی ییٚتٮ۪تھ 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 چھی ژےٚ دود, تہٕ یہِ چھُ أمِس دود وَنان, مطلب گوٚو نہٕ ڈاکٹر چھُ پَنٕنہِ صحت منٛد آسنُک فخٕر کران تہٕ اعلان کران. یہِ چھُ أمِس وَنان, بہرحال یِم چھِ بَڑٮ۪ن ہٕنٛز کَتھ اَصلی کہِ یہِ اِنسان چھُ پَتہٕ وۄتھان تہٕ یہِ چھُ لاگان پَتہٕ مَشوَرٕ دِنۍ یا کیٚنٛہہ نۄقطہٕ وَنٕنۍ, حالانٛکہِ أمِس چھَنہٕ یہِ پانَس آسان پَتہ کیٚنٛہہ کہِ بہٕ چھُس بُنیٲدی پانَے غلط فہمی منٛز, لیکِن یہِ چھُ یہِ دعوا کَران کہِ مےٚ ہَسا چھُ علم, آسان چھُنہٕ أمِس نِش علم کیٚنٛہہ. بُنیٲدی چھُ مَسلہٕ یِہوٚے کہِ یہِ چھُنہٕ بُنیٲدی یِمَن دۄن سِسٹَمَن سَمجھان اَصلی کیٚنٛہہ. تَوَے چھِ مَشوَرٕ دِوان کہِ نہ سا یَتھ حَدَس تام ہَسا گژھِ روزُن مذہب, بِیانٛڈ نہ سا چھِنہٕ مذہبٕچ أمِچ اہمیت کِہیٖنۍ. بہٕ چھُس بار بار یہِ کَتھ کَران. باقٕے چیٖز ہٮ۪کَن ٲسِتھ, تِم چھِ ہٮ۪کان ٲسِتھ کَلچرَل, مثلاً بعض اوقات چھِ مذہبَس منٛز کیٚنٛہہ چیٖز اَسہِ تِم چھِ اَسہِ تِتھۍ بَنٲومٕتۍ ییٚمہِ سۭتۍ أسۍ ییٚتہِ تھکان ہیوٗ زَن چھِ أسۍ. مثلاً بہٕ وَنو تۄہہِ, کُنہِ ساتَن چھِ أسۍ کُنہِ چیٖزَس کَران اعتراض, عام اِنسان چھِ سَمجھان مےٚ کوٚر مذہبَس اعتراض. مطلب ییٚتہِ گوٚو واریاہ لَٹہِ اَکہِ دۄہ اخبارَن منٛز چَلے ییٚتہِ ڈِبیٹ لاوُڈ سپیٖکَرَس پٮ۪ٹھ, تہٕ ییٚلہِ پَتہٕ ییٚتہِ واریاہو لیوٗکھ لیٚچھِکھ ییٚتہِ اخبارَن منٛز, لیٚکھِکھ واریاہ آرٹِکَل, لاوُڈ سپیٖکَرَس نہ سا چھِنہٕ کانٛہہ اہمیت, تَمہِ سۭتۍ چھُ تکلیٖف گژھان بٮ۪مارَن, سٹوٗڈَنٹَن وغٲرَن, تہٕ واریاہ لُکھ گٔے ناراض. یِم ناراض گٔے نہ تِمَن ہٕنٛز ٲس غلطی یہِ کہِ تِمو سَمُج لاوُڈ سپیٖکَر تہِ چھُ مذہبُک اَکھ حِصہٕ اَکھ, اور یِمو اَتھ اعتراض کوٚر نہ تِمو سَمجھووُے نہٕ یہِ گۄڈٕ کہِ مذہب چھُ الگ چیٖز تہٕ لاوُڈ سپیٖکَر چھُ الگ چیٖز. یا تِتھۍ ایلِمٮ۪نٛٹٕس آسَن دُشوَیو طرفو یِمو یہِ سَمجھمُت آسہِ, لیکِن کَتھ چھِ آسان عام, سُہ گٔے لُکَن منٛز تہٕ بَنیو یہِ. کیٚنٛہہ چیٖز چھی یی نہٕ مذہب, وٕچھو کَتٮ۪تھ چھِ گژھان مذہب بیٚیہِ پرٛابلِم. مذہب چھُس بہٕ ییٚتہِ وۄنۍ فِلحال اِسلامٕچ کَتھ کَران. کیٚنٛہہ چیٖز چھی نہٕ اِسلام, بہٕ چھُس تِمہٕ چیٖز رٔٹِتھ پَتہٕ تِمَن ہٕنٛدِس بارَس منٛز جذبات, عقل, دِل, احساس سورُے تیوٗت خرٕچ کَران یوٗتاہ مےٚ اَصٕل حقیٖقتَس طرفدٲری پَزِ کَرٕنۍ حقَس. مطلب گاش چھُ گاش, اَکھ اِنسان چھُ یِوان یہِ چھُ دِوان بہٕ ژھٕنُن, یہِ چھُے نہٕ گاشی, یہِ چھُ اَنہِ گوٚٹ, ٹھیٖک چھُ, أمِس چھُ پَنُن نۄقصان أمِس پانَس, مگر بہٕ وَنہٕ نہ گاشَس گاشی, بہٕ وَنہٕ شِدت سان گاشَس گاش, تہٕ تشدُد کَرٕ نہٕ بہٕ کیٚنٛہہ, بہٕ وَنہٕ گاشَس گاش. یُس نہٕ مانہِ تٔمِس چھُ پَنُن نۄقصان پانَس, تہٕ بہٕ کَرٕ نہٕ یہِ روادٲری کیٚنٛہہ. چلو ژےٚ چھی پَنُن اَکھ پٔرسٕنَل وِو, اَکھ یہِ چھُ اَنہِ گوٚٹٕے تہٕ مےٚ چھُ پَنُن پٔرسٕنَل وِو, یہِ چھُ گاشی, تہٕ یہِ ہیٚکہِ مےٚ پانَس سۭتۍ تہِ ظُلُم گٔژھِتھ تہٕ حقیٖقتَس سۭتۍ تہِ ظُلُم گٔژھِتھ. لیکِن کینٛہہ لوٗکھ چھِ تٔتھۍ سَمجھان اِسلام یہِ نہٕ چھُ اِسلام کیٚنٛہہ, پَتہٕ چھِ کَران تشدُد. اور کینٛہہ لوٗکھ چھِ تِمہٕ یہِ اِسلام چھُ تَمِچ حقیٖقت سَمجھنہٕ وَرٲے چھِ تَتھ اِسلام نِش نٮ۪بر کَڑان. مثلاً مےٚ ووٚن اَکہِ دۄہ أکۍ بٲے, دوٚپُن ہے مُسلمان گژھِ نہ دیانت دار آسُن, یہِ گژھِ نہ عبادت کَرَن وول آسُن, یہِ گژھِ نہ پوٚز وَنَن وول آسُن, یہِ سورُے چھُ اِسلام. مےٚ چھُ ٹھیٖک چھُ, دوٚپُن تیٚلہِ کَتھ چھُ زور یَتھ پٮ۪ٹھ دیُن, گۄڈَے ہیوٚر تھاوا یَزار کِنہٕ گۄڈٕ بۄن تھاوو یَزار. مےٚ دوٚپمَس ژےٚ بہٕ وَنَے ژےٚ اَکھ کَتھ, مِثال دِمَے ژےٚ بہٕ, اَکھ اِنسان اگر ہَسا بہٕ بانٛگ گٔے بہٕ گوس نہٕ مسجِد فرض نٮ۪ماز پَرنہِ مسجِد کِہیٖنۍ, ٹھیٖک, مےٚ ہَسا چھُ مول کَران روب ژٕ کیٛازِ گوکھ نہٕ نٮ۪ماز, شِدت سان کوٚرُن روب. اَمہِ پَتہٕ ہَسا گُزریو کانٛہہ ہَمساے, بہٕ گوس نہٕ جِنازَس کِہیٖنۍ, تہٕ اَتھ پٮ۪ٹھ نَسا ووت سُہ, تٔمۍ کوٚڑ مےٚ تھپیر.
وۄنۍ سا یہِ چھا مَذہب کِنہٕ دوٚپُن ہے یِم چھِ یہِ چھِ دِنٕے یہِ چھُ تٔمۍ سُنٛد جذبات وغیرہ تٔمۍ لوے ژٕ کیٛازِ راتھ گوٚوُکھ نہٕ نٮ۪مازِ تہِ آز گوٚو مَذہب چھُ وَنان یہِ چھُ غلط چیٖز. نٮ۪مازِ گوس نٮ۪ماز پٔرٕے نہٕ مےٚ کِہیٖنۍ یہِ چھےٚ فرض یہِ ترٛٲو مےٚ, جِنازَس گوس نہٕ بہٕ کِہیٖنۍ یہِ چھُ فرضِ کِفایا. مَذہب چھُ سَمجاوان یُس نصیٖحتُک یا شِدتُک تٔمۍ سُنٛد مےٚ پٮ۪ٹھ روب گژھِ آسُن فرض ترٛاونَس منٛز, تٔمۍ نِش کَم گژھِ آسُن مےٚ جِناز ترٛاونَس پٮ۪ٹھ. أسۍ چھِنہٕ گۄڈٕ یہِ سَمجھٲنی کہِ کُس عمل تہٕ کُس اٮ۪کشَن کَمہِ درجِچ چھےٚ اِسلامَس منٛز, تِتھُے اٮ۪پروچ چھُ أمۍ کِس سَمجاونَس منٛز کَرُن, أمۍ کِس فِکرِ تارنَس منٛز کَرُن. سورُے اِسلام چھُنہ رسول پاک صلی اللہ علیہ وسلمَن نِش چھُنہ سورُے اِسلام, سورُے اِسلام آسنہٕ باوجوٗد چھُنہ تِم نٮ۪مازِ پٮ۪ٹھ تہِ, عبادتَن پٮ۪ٹھ تہِ, پوٚز وَننَس پٮ۪ٹھ تہِ, ہمدردی تہٕ رحمَس تہِ, معاملاتَن پٮ۪ٹھ تہِ عملی ہیٚچھناوان صحاب صٲبَن. مگر تِمَے چھِ ییٚتہِ صحاب صٲبَن وَنان کہِ گۄڈو ہیوٚر تہبَن تھاوُن, پٲجام تھاوُن ہسا چھُ میون سُنت. أسۍ چھِ أکِس چیٖزَس پٮ۪ٹھ عمل کَران, بیٚکِس چیٖزَس پٮ۪ٹھ چھِنہٕ أسۍ عمل کَران کینٛہہ. یہِ ؤنۍ مےٚ سُے پرٛابلِم چھُ ہُے اَصلی. مذہب کَتھ حَدَس تام چھُ سانہِ زِندگی منٛز دخل دِوان, تَتی چھِ یہِ اَصلی پرٛابلِم. سُہ پرٛابلِم چھُ بہٕ کَتھ چھُس اَصلی مَذہب سَمجان, بہٕ چھُس نہٕ تَتھ بُنیٲدی. اَچھا وٕچھتو تُہۍ, یہِ چھُ پَتہٕ زوال. اَسہِ چھِ واریاہ لُکھ چھِ وَنان ہے سانہِ زوالٕکۍ وجوٗہات کیٛاہ چھِ. مےٚ پوٚر أکِس جایہِ کہِ أکِس جایہِ چھُ لیٚکھِتھ کِتابہِ منٛز, مےٚ پوٚر اِنٹَرنٮ۪ٹَس پٮ۪ٹھ تہِ کہِ ہے اَسہِ ہَسا آو ییٚمہِ ساتہٕ ہَسا تاتاریو حملہٕ کوٚر, ہلاکو خانَن حملہٕ کوٚر, تَمہِ ساتہٕ ہَسا ٲسۍ مُسلمان کَران بحث سٕژنہِ پٔہِس پٮ۪ٹھ کۭتیٛاہ فِرِشتہٕ گژھن روزٕنۍ. یہِ ووٚن مےٚ أکۍ, ہے أسۍ لٔگۍ دۄہ یِمَے بحث کَرنہِ, أسۍ ٲسۍ کَران بحث سٕژنہِ پٔہِس پٮ۪ٹھ کۭتیٛاہ فِرِشتہٕ آسَن, بحث چھِ یی چَلان تہٕ ٹوٗپۍ دِوان کِنہٕ کِہیٖنۍ دِمو نہٕ, تہٕ ہلاکو خانٕنۍ چنٛگیز خانُن ہَسا آو حملہٕ تہٕ تٔمۍ ہَسا وُڑٲے تِم بحث کَرَن وٲلۍ تِم سٲری, ژَچَکھ تِمَن گَردَن. مےٚ ووٚن تٔمِس مےٚ بایا وٕچھ سُہ یہِ کے ژےٚ ووٚنُتھ ژےٚ یہِ تہٕ ٹھیٖک چھُ ژےٚ ووٚنُتھ یہِ ٹھیٖک, مگر اَکہِ چیٖزُک دیُتُتھ ژےٚ ثبوٗت, ژےٚ چھُے نہٕ علمٕے اَصلی اَمیُک کینٛہہ. دوٚپُن کیٛازِ؟ مےٚ ژےٚ چھے اَصلی غلط فہمی گٔمٕژ, کَتٮ۪ن چھُے ژےٚ یہِ بوٗزمُت؟ یُس یہِ سٕژنہِ پٔہِس پٮ۪ٹھ چھُنہ فِرِشتہٕ کۭتیٛاہ روزان, یہِ چھِ اَصلی کرٛسچَن تاریٖخَس سۭتۍ تعلُق تھاوان. یہِ چھُ گوٚمُت تَتہِ ییٚمہِ ساتہٕ سُلطان محمد الفاتح اِستانبولَس منٛز گٔے تقریٖباً 1492 منٛز, ییٚمہِ ساتہٕ تِمو ٹٔرکی فتح کوٚر. تاریٖخ چھِ لیکھان کہِ یہِ بحث اوس تَمہِ ساتہٕ تَتہِ چَلان کرٛسچَنَن درمیان کہِ سٕژنہِ پٔہِس پٮ۪ٹھ کۭتیٛاہ فِرِشتہٕ روزَن کھڑا, بیٚیہِ ؤرجیٖنِٹی آف حضرت مریم علیہ السلام, تہٕ بیٚیہِ ییٚمہِ ساتَن ہَسا حضرت عیسیٰ علیہ السلامَس ایلِجِڈلی تِمو کرٛوٗسِفاے کوٚر, تَمہِ دۄہ صُبحٲے کھیٚیا تِمو کالکہِ مَنڈِ مَتہِ آٹِچ ژوٚٹ کِنہٕ صُبحٕکہِ مَنڈِ مَتہِ آٹِچ ژوٚٹ, اور پَتہٕ ہَسا آے مُسلمان سُلطان الفاتح سُنٛد, تِمو ہَسا کوٚر فتح سُہ. تہٕ مےٚ زِ ٹھیٖک چھُ, بہٕ حظ ہٮ۪کَن مُختلِف ٲسِتھ, یِتھ تہِ ٲسِتھ, مگر وٕچھ ژےٚ چھِ ہُہ تہِ تُجمٕژ کَتھ فِٹ کٔرِتھ مُسلمانَن پٮ۪ٹھ. مےٚ چھُ باسان ژٕ چھُکھ علمہٕ کِس ناوَس پٮ۪ٹھ کَران کَتھ, مگر أنٛدرٕ چھِ ژےٚ بَدَل جذبات کیٛاہ تھامَتھ کٲم کَران, غلط فہمی چھے ژےٚ تیٚلہِ. گۄڈنٮ۪تھ چھُے نہٕ یہِ اِسلام کہِ تاریٖخُک واقعٕے, پَتہٕ مانو ہَسا چھُ یہِ اِسلامی تاریٖخُک واقعُک. تِم ہَسا ٲسۍ أتھۍ بحثَس منٛز کہِ ٹوٗپۍ چھا دِنۍ کِنہٕ کِہیٖنۍ چھَنہٕ دِنۍ, آمیٖن چھا کَرُن کِنہٕ کِہیٖنۍ چھُنہٕ کَرُن, أتھۍ کُن ہَسا ٲسۍ مُسلمان لٔگۍمٕتۍ. گۄڈنِچ کَتھ وَنے ژےٚ بہٕ یہِ کہِ یَتھ ییٚمہِ بغدادٕچ ژٕ یہِ کَتھ چھُکھ نہ کَران, سُہ بغداد اوس گولڈَن پیٖرِیَڈ, تَتہِ چھُ تیوٗت ساینَس, بیت الحکمہ بَنیو تَتہِ منصوٗر سٕنٛدِس دورَس منٛز, ہارون رشیٖد سٕنٛدِس دورَس منٛز کٔر تٔمۍ تیٖژ ترقی, مامون سٕنٛدِس دورَس منٛز اوس تَتھ پرٛایِم پیٖرِیَڈ چَلان, کِتاب آیہِ تَتہِ ٹرٛانسلیٹ کَرنہٕ, سِندھ ہِنٛد یُس اِنڈیا پٮ۪ٹھ میتھمیٹِکسٕچ کِتاب تور آیہِ سُہ آیہِ ٹرٛانسلیٹ کَرنہٕ, گرٛیٖک فِلاسفی ہٕنٛز کِتاب آیہِ ٹرٛانسلیٹ کَرنہٕ, میتھَمیٹِشَنٕز, یُس تَتہِ ہایَر آرکی ٲس نہ سوسایٹی منٛز, گۄڈٕ اوس آسان خلیٖف سُنٛد خاندان, خلیٖف سُنٛد خاندان, تَتھ اوس تیوٗت پرٛولیج آسان, تِمَن اوس آسان زَبردست رٮ۪سپٮ۪کٹ. دوٚیمِس نمبرَس پٮ۪ٹھ ٲسۍ آسان سکالٲرٕس, ساینٹِسٹٕس, ٹیٖچٲرٕس, ڈاکٹٲرٕس, اِنجیٖنیٲرٕس, ٹرٛانسلیٹٲرٕس, تِمَن اوس مقام تیوٗتاہ آسان, عزت اوس آسان. مےٚ نہ حظ مےٚ چھُ پانہٕ تاریٖخ پٔرمٕژ, بہٕ چھُس تاریٖخُک سٹوٗڈَنٛٹ تہِ روٗدمُت, تہٕ بہٕ چھُس وٕچھان تَتہِ ییٚمہِ ساتہٕ ہلاکو خان سُنٛد چنٛگیز خان آو نہ تٔمۍ کوٚر حملہٕ, اگر یہِ وَجہ اوس مثلاً تَتہِ ہَسا ٲسۍ مولوی کَران لَڑٲے, ٹوٗپۍ دِموا کِنہٕ کِہیٖنۍ دِمو, ژٕ چھُکھ وَنان اَمے موٗجوٗب ہَسا وُڑووُکھ بغداد, ژٕ وَن تہٕ مےٚ فوج کَتہِ اوس تیٚلہِ, تِہِنٛدۍ ساینٹِسٹ کَتہِ ٲسۍ, اِنجیٖنیر کَتہِ ٲسۍ, تِہُنٛد باقٕے یُس عملہٕ اوس سُہ کَتہِ اوس تیٚلہِ, اگر ہَسا ہُم ٲسۍ کَران مسجِد منٛز لَڑٲے, یِم کَتہِ ٲسۍ تیٚلہِ, یِمَن ہٕنٛز غلطی تہِ وَن تیٚلہِ کَتہِ. مورِخیٖن چھِ لیکھان, اگر تُہۍ وٕچھِو نا, اگر تُہۍ بِلکُل غٲر جانِبدار کرٛسچَن
سکالرن ہُنٛد تہِ پٔرِو. تِم چھِ وَنان اَصلی ہسا گوٚو اکھ پرابلِم یِمن بغدادس منٛز, اکھ ہسا گوٚو تِمن یہِ کہِ پیور یُس تِمن پنُن سُہ عرب کلچر اوس سُہ گوٚو تِمن ختم, تِم ہسا أنۍ نان عربس, بیٚیہِ کوٚر تِمو یِم زَن کنکیوبینز آسہٕ تِمن سُہ لونڈیٖز, بیٚیہِ أنۍ تِمو دوٗر دوٗر یِم نان اِسلامِک گۄڈٕ لینڈٕس ٲسۍ, پَتہٕ بَنے تِم مُسلمان نان عرب لینڈٕس, تَتہِ پٮ۪ٹھ أنۍ تِمو واریاہ خواتیٖن, پَتہٕ کوٚر تِمو تِمن سۭتۍ نِکاح. تہٕ بیٛاکھ چیٖز ہسا گوٚو یہِ کہِ تِہنٛدِ زوالُک اصل سبب ہسا بَنیو یہِ کہِ مُسلمان ٲسۍ گۄڈٕ جفا کش صاحب صٲبن ہِنٛدِس دورَس منٛز, یِم ہسا بَنے عٲش پرست, رۄپیہِ آیہِ یِمن تو رباب شباب کباب اگر آ تُج کو بتا دوں مےٚ تقدیٖر اُمم کیاہ ہے شمشیٖر و سنا اول تاوُس و رباب آخر, یہِ ہسا بَنیو تِمن اصلی وجہ. تہٕ لیکِن چٲنۍ تعصُبن یا چانہِ غلط فہمی یا چٲنۍ علم نہ آسنن نیوٗنکھ ژٕ أکِس بدل سایڈس کُن, لیکِن اتھ پٮ۪ٹھ چھُنہٕ افسوس کہِ ژےٚ چھُے نہٕ علم, یہِ چھُنہٕ اسہِ تہِ کِہینۍ, کم چھُ علم اسہِ, اتھ پٮ۪ٹھ چھُ افسوس کہِ ژٕ چھُکھ علمُک دعوا ٲسِتھ یِمے کتھٕ برونٛٹھ کُن وَنان کہِ یہِ ہسا بَنیو وجہ اصلی مُسلمانن ہٕنٛدِ زوالُک, تہٕ ہُم ہسا کٔر ترقی, ہُم ہسا وٲتۍ ہور, ہُم ہسا وٲتۍ ہور. اچھا بیٚیہِ چھُکھ ژٕ وَنان مُسلمان کھٔتۍ زوٗنہِ پٮ۪ٹھ, انگریز کھٔتۍ زوٗنہِ پٮ۪ٹھ, مُسلمانو نسا کوٚر نہٕ کِہینۍ وغیرہ وغیرہ. گۄڈٕنِچ کَتھ چھِ یہِ کہِ اگر کھٔتۍ کھٔتیا نہٕ کھٔتیا زانہِ اللہ تعالیٰ گۄڈٕ, اگر کھٔتۍمٕتۍ تہِ آسَن زٔنۍ پٮ۪ٹھ مُسلمانَن کیٛاہ پرٛابلِم چھِ اَمہِ سۭتۍ. مُسلمانَن چھُنہٕ زٕہٕنۍ تہِ ووٚنمُت زٔنۍ پٮ۪ٹھ کھَسُن ہسا چھُ کُفُر یا یہِ چھُ اِسلامَس خلاف یا کُنہِ جایہِ, اور پَتہٕ ؤتھۍ بۄن تہٕ پَتہٕ دوٚپُکھ یہِ تہِ چھُ قۄرانَس منٛز. مُضاحات چھِنہٕ مُسلمان کَران اَصلی کینٛہہ, پَتھ کُن چھُنہٕ یہِ گوٚمُت کینٛہہ. آزٕچ کَتھ چھَنہٕ آز, بیٚیہِ چھُ واریاہَن قومَن منٛز چھَنہٕ سُہ کَتھ کھولنٕچ ضوٚرَتھ کینٛہہ. واریاہَن قومَن منٛز یُس ترقی ہُنٛد سبب چھُ سُہ چھُ تِہنٛدیو تِمو مذہبی کھولو منٛز یِم تِمو پانے بَنٲومٕتۍ ٲسۍ, تِمو منٛز نٮ۪بر نیٖرتھٕے تِمو ترقی کٔرمٕژ. تاریٖخ چھےٚ گواہ کہِ مُسلمانَن ہٕنٛدِ زوالُک یُس سبب چھُ سُہ چھُنہٕ مذہب, سُہ چھُ یا تہٕ تِہُنٛد مذہب غلط سَمجھُن بِلکُل, یا تہٕ تِہُنٛد مذہب صحیح مذہب ترٛٲیِتھ ژھٕنُن. یہِ چھُ بِلکُل برعکس تَتھ. اور آز تہِ ییٚلہِ أسۍ چھِنا آز چھِ ییٚلہِ ہمدردی سان چھِ أسۍ وَنان ہے أسۍ تہِ کَرہاو ترقی, أسۍ چھِ وۄنۍ بدل ناوَس پٮ۪ٹھ مذہب ترٛاونُکُے اَصلی مَشوَرٕ دِوان کہِ یِمَن یِمَن لۄکٹٮ۪ن لۄکٹٮ۪ن چیٖزَن پٮ۪ٹھ اگر أسۍ پَتھ کُن گژھو, مذہبٕے اِسلامٕے وٕچھون پنٛنہِ پیور فارمہِ منٛز, تیٚلہِ چھُ گژھُن صحاب صٲبَن ہٕنٛدِس معاشرَس منٛز, نبی علیہ صلاتُ وَسلامَن ہٕنٛدِس معاشرَس منٛز, ترٛٲیتو سورُے بۄنہٕ پَتھَر. خُلفاے راشدیٖنَن ہٕنٛدِس معاشرَس منٛز گژھو, پَتہٕ گٔژھِو تُہۍ تَتٮ۪تھ, پَتہٕ ؤنِو تُہۍ رسول اللہ صلی اللہ علیہ وسلمَن ہٕنٛدٮ۪ن تِمَن تِمَن سُنتَن, یِمَن سُنتَن آز أسۍ عقل, علم, ترقی, اِمینسپیشَن, اٮ۪نلایٹٕنمٮ۪نٛٹ کِس ناوَس پٮ۪ٹھ چھِ أسۍ دَپان یِم گٔے لۄکٕٹۍ لۄکٕٹۍ چیٖز, یِمَن چیٖزَن منٛز زیادٕ وَسنہٕ سۭتۍ تَوَے ہَسا آو اَسہِ زوال, بَجہِ بَجہِ ترقی نَسا چھِنہٕ أسۍ سوٗنٛچٲنی. ییٚلہِ أسۍ تِمَن لۄکٕٹۍ چیٖز وٕچھان چھِ پَتہٕ چھِ اَچھا پَتہٕ یِیِو تُہۍ تِمَن صحاب صٲب یِمو اَصٕل اِسلام, اگر أسۍ یہِ اِسلام کِس ناوَس پٮ۪ٹھ وَنان چھِ, اگر أسۍ وَنان چھِ کہِ بُزاتہِ خۄدا سُہ چھُ اِسلامٕے پرٛابلِم, سُہ چھِ تیٚلہِ بَدَل کَتھ, سُہ ہٮ۪کو أسۍ بَدَل پٲٹھۍ اٮ۪ڈرٮ۪س کٔرِتھ, تیٚلہِ چھُ سُہ بَدَل سَبجَکٹ. لیکِن اگر أسۍ یہِ وَنو کہِ نَسا بہٕ چھُس مُسلمانٕے مگر اِسلام کہِ زوالُک سبب چھُ تۄہہِ حظ چھُ غٲر ضٔروٗری چیٖز سَمجھمٕتۍ ضٔروٗری, اور پَتہٕ چھِ تِم أسۍ مٮ۪نشَن تہِ کَران کُم کُم چیٖز چھِ غٲر ضٔروٗری چیٖز. اوٚوَر آل چھُس بہٕ سَمجھان کہِ تَتھ منٛز چھِ أسۍ اَکثر سُنتَنٕے ہُنٛدُے تذکِر کَران. اگر أسۍ صحاب صٲبَن ہِنٛدِس دورَس منٛز گژھو, صحاب صٲبَن ہٕنٛدِ ترقی ہُنٛد سبب کیٛاہ چھُ, پوٗرٕ دُنیاہَس پٮ۪ٹھ تِہِنٛدِ چھاونُک سبب کیٛاہ چھُ, سٲرٕے تاریٖخ ییٚلہِ پَران چھِ تیٚلہِ چھُ تَتہِ اَکُے سبب کہِ تِمو چھُ نبی علیہ صلاتُ وَسلامَن ہٕنٛدٮ۪ن تِمَن سُنتَن پٮ۪ٹھ دِل و جانہٕ سان عمل کٔرمٕژ, یِمَن سُنتَن آز أسۍ ٹِرٛیوِیَل تہٕ غٲر ضٔروٗری سَمجِتھ مَشوَرٕ یہِ دِوان چھِ کہِ یہِ نَسا گژھِ نہٕ سانہِ تشخصُک حِصہٕ بَنُن کینٛہہ. گویا أسۍ کیٛاہ چھِ یَژھان کَرُن, اَلٹِمیٹلی چھِ أسۍ ریلِگیٹ یَژھان کَرُن یہِ کہِ مذہب چھُ اَکہِ سونٛچُک ناو, اَکہِ عقیٖدُک ناو. بہٕ چھُس مُسلمان زامُت أکِس گَرَس منٛز, بَس ییٖژاہ ہَن چھِ, مےٚ چھُ ناو مُسلمان, یہِ چھُ اَکھ اٮ۪کسِڈٮ۪نٛٹَل چیٖز اَکھ, بہٕ ہٮ۪کہٕ ہا بَدَل گَرَس منٛز تہِ زٮ۪تھ, باقٕے مےٚ ترٛٲیِو آزاد بہٕ کِتھ پٲٹھۍ گُزارٕ پَنٕنۍ زِندگی وغیرہ. یہِ چھُ بُنیٲدی, اَتھ چھِ واریاہ چیٖز. وٮ۪سٹَس منٛز چھُ ہیوٗمَنِزمٕچ یُس اَکھ طریٖقہ چَلے سُہ چھُ یی اَصلی. اَلٹِمیٹلی چھُ تَتہِ یہِ کہِ اِنسان چھُ پانَے پانَس خۄداے, پَتہٕ چھِ اللہ تعالیٰ سُنٛد یُس اللہ تعالیٰ سُنٛد یُس دخل چھُنہ اِنسانَس ہِدایت دِنَس منٛز وغیرہ, سُہ تہِ چھُ باسان پَتہٕ اَکھ یِہے یہِ ہسا گوٚو مُداخل تہِ بیجا نوزُبِلّہ, پَتہٕ چھُ سُہ تہِ
اِنسانَس تَتٮ۪تھ پرٛابلِم باسان اور بُنیٲدی چھُ تَمیُک اَلٹِمیٹ آسان کہِ اِنسانَس چھُ پَنُن خۄدا پانَے. پَتہٕ چھِ أسۍ اورٕ یورٕ تُلان تِژھ مِثالہٕ, تِم چھِ کَران پَتہٕ فِٹ علمہٕ کِس ناوَس پٮ۪ٹھ. مثلاً ایلفرڈ ہِچکاک چھُ اَکھ فِلم ڈایریکٹَر ویسٹَس منٛز روٗدمُت, تہٕ سُہ چھُ بَڑٕ واریاہ فِلمہٕ چھِ تٔمۍ بَنایمَژٕ, واریاہ مشہوٗر چھُ سُہ. تہٕ مےٚ پوٚر تٔمۍ سُنٛد یہِ کہِ سُہ چھُ اوسمُت تِم بَناوان, تَمہِ اَندازٕکۍ تِم سیٖنٕز بَناوان یِم اِنسانَس بَڑٕ کھۄژناوان ٲسۍ, ہارَر ٲسۍ تِم پیش کَران. تٔمِس پرٛژھُکھ اَکہِ ساتہٕ پٮ۪ٹھ ہاربٕل کانٛہہ سیٖن, کَر چھُے ژےٚ سۭتۍ گژھان پٲدٕ؟ تٔمۍ ووٚن ییٚمہِ ساتہٕ کانٛہہ لۄکُٹ بَچہِ أکِس پرٛیٖسٹَس نِش آسہِ, فادرَس نِش آسہِ کھڑا, بَس سُہ چھُ مےٚ باسان ساروی کھۄتہٕ زیادٕ ہاربٕل, تَمہِ پَتہٕ کیٛاہ گژھِ. تہٕ نیٖتُس معنی, اَکھ معنی نِیوس تُہۍ یہِ کہِ سُہ چھُ یَژھان کہِ ہُہ چھُ ہُہ پادٕر چھُ مذہب اَصلی اور یہِ بَچہِ چھُ بَچہِ. اَمہِ پَتہٕ یِنو تُہۍ پٔتۍ کِنٮ۪تھ تِم تَمام واقعات بٕتھِ یِم چٔرچَس سۭتۍ رِلیٹِڈ چھِ, یِتہِ یِیو تۄہہِ بٕتھِ. اور اگر تھوڑا بہت جَنرَلایز کٔرِو, اَمہِ یِیو تۄہہِ بوزنہٕ یہِ پادٕر یِیو تۄہہِ بوزنہٕ وٕ مسجِد ہُنٛد اِمام صٲب, اور یہِ بَچہِ یِیو تۄہہِ بوزنہٕ, یہِ گویا تھٲیِو سا أمۍ دوٗرٕے. یہِ چھُ بَڑٕ ہاربٕل اَکھ سُچویشَن اَکھ چھِ یہِ. حالانٛکہِ حقیٖقت چھِ کہِ تٔمِس چھُ ییٚمہِ ساتہٕ سُہ سکوٗل ترٛووُکھ, سُہ ترٛووُکھ أکِس سکوٗلَس منٛز, تَتہِ اوس بَڑٕ ڈِسپٕلِن تَتھ سکوٗلَس منٛز, تَتہِ ٲسۍ زَبردَست شِستروٗ لوریو سۭتۍ بَچَن دَگان شامَس تامَتھ. سُہ چھُ پانَے وَنان کہِ ہسا بَنیو پَتہٕ میٛانہِ زِندگی منٛز تیوٗت خوفناک, اَتے پٮ۪ٹھ ہَسا گوٚو فِیَر مےٚ ڈٮ۪ولَپ کہِ أمِس پادرِ سُنٛد یہِ لوٗر اَتھَس کٮ۪تھ شِستروٗ لوٗر آسٕنۍ, پَتہٕ بَچَس سُہ مٕسلہٕ والُن شام تامَتھ, اَتہِ پٮ۪ٹھ گوٚو مےٚ فِیَر ڈٮ۪ولَپ, اَمی چیٖزَن کھوژنونَس بہٕ. سُے ہَسا سُے چھُ سُہ بَچپَنٕچ اَکھ سُہ تٔمِس سُہ اَکھ سُہ گژھان اور سُے سُہ رِکال کَران, وَنان کہِ یہِ ہَس چھُ مےٚ ساروی کھۄتہٕ ہاربٕل باسان. بہرحال خٲر, یہِ اوس یہِ, مےٚ اوس کینٛژھو سٹوٗڈَنٹو یِم سوالات پِرٛژھمٕتۍ یِم مےٚ برونٛٹھ کَنہِ ٲسۍ, مےٚ کٔر کوٗشِش, مُمکِن چھُ برونٛٹھ کُن ما یی بیٚیہِ تہِ کانٛہہ کَتھ کَرنَس موقعہٕ. اللہ تعالیٰ دِیِن صحیح سَمٕجھ, بیٚیہِ کٔرِن سون دِل و دٮ۪ماغ آزاد یِمو نِش. اِنسان یِمو یِمَن چیٖزَن منٛز بَنٛد آسان چھُ, بعض اوقات سُہ بعض اوقات ہیٚکہِ تٔمِس پَنُن مذہب تہِ بٔنِتھ. اللہ تعالیٰ رٔچھِن تَمے دادیُک سَبَب یُس دوٗر کَرنہٕ خٲطرٕ مذہب یِوان چھُ. اِسلیے حقیٖقی ایٖمان یُس چھُ, حقیٖقی روشنی یُس چھےٚ, سُہ گژھِ ہمیشہ اللہ تعالیٰ ہَس منٛگٕنۍ, اور بیٚیہِ گژھِ ہر اِنسان سُنٛد احترام تہِ تہٕ محبت تہِ دِلَس منٛز روزُن. اللہ تعالیٰ دِیِن توفیٖق, مزیٖد کَتھ کَرو بیٚیہِ کُنہِ ساتہٕ اِنشاء اللہ. وصلی اللہ تعالیٰ علی خیر خلقی محمد وعلی آلہِ وصحابہِ اجمعین.